بیان خٲطرٕ یُس مےٚ عنوان منتخب کوٚر، أزکہِ بیانُک عنوان چھُ تقویٰ۔ اونچا کہیے کیا؟ تقویٰ۔ اکھ کرو أسۍ تقویچ اہمیت سمجھنٕچ کوٗشش۔ یعنی کیا امپورٹنس چھِ تقواہس دین اسلامس منٛز۔ یہِ اہمیت کرو أسۍ تقویچ بیان قرآن مجید سۭتۍ، احادیث پاکو سۭتۍ، انشاءاللہ۔ بیٚیہِ سمجھو أسۍ أزکِس بیانس منٛز تقویٰ گوٚو کیٛاہ؟ تقویٰ گوٚو کیٛاہ؟ أزکِس موضوعس چھِ ژور حصہٕ۔ گۄڈٕنیُک حصہٕ چھُ تقویچ اہمیت چھِ کیٛاہ، تقویچ فضیلت چھِ کیٛاہ، تقویُک مقام چھُ کیٛاہ، تقویچ عظمت کیٛاہ چھِ، تقویچ شان کیٛاہ چھِ، تقویچ برکت کیٛاہ چھِ، تقواہس کیٛاہ چھِ اہمیت، تقویٰ کوتاہ لٲزمی چھُ، تقویٰ کوتاہ ضروٗری چھُ۔ تۄہہِ چھا سمجھ یِوان؟ تقویچ اہمیت۔ دوٚیِم حصہٕ، تقویٰ گوٚو کیٛاہ؟ کیٛاہ؟ تقویٰ گوٚو کیٛاہ؟ تقویٰ کتھ چھِ ونان؟ تقویٰ کتھ چیٖزس چھُ؟ تقویُک لغوی معنی، تقویُک اصطلاحی معنی کیٛاہ چھُ؟ یہِ کرو أسۍ سمجھنٕچ کوٗشش۔ کٔژ حصہٕ گٔے؟ ترٛیٚیِم حصہٕ چھُ تقویٕکۍ برکات، تقویٕکۍ فوائد، تقویٕکۍ منافع، تقواہس کیٛاہ کیٛاہ نفع چھُ، تقواہس کیٛاہ کیٛاہ فٲیدٕ چھُ، تقواہس کیٛاہ کیٛاہ برکت چھُ۔ یہِ کٔژِم حصہٕ گوٚو؟ ترٛیٚیِم۔ تٔمِس أنِو یور، یہِ روزِ چلان، تٔمِس أنِو یور، یہِ چھُ سٲنِس یُس اہل اعتقاد سیکٹس منٛز یہ ہوتا رہتا ہے، یہ چیزیں سدھرنے والے لوگ نہیں ہیں۔ تُہۍ دِیِو توجہ۔ ترٛیٚیِم چیٖز، تقویٕکۍ برکات، فوائد، منافع۔ تۄہہِ چھا توجہ؟ ژوٗرِم چیٖز، اسباب۔ اسباب۔ کیٛاہ؟ اسباب۔ کُس کُس سبب کرو اختیار تہٕ اَسہِ منٛز کیٛاہ یی؟ سمجھ آوا؟ اب دیکھیے، مختصر وقت چھُ۔ أزکِس بیانس منٛز یی تقریباً، بہٕ کرٕ کوٗشش، مکمل کوٗشش۔ أزکِس بیانس منٛز یی بیان کرنہٕ، أزکِس ییٚتہِ جمعہ کِس بیانس منٛز تقویچ اہمیت، تقویُک معنی۔ کیٛاہ؟ تقویچ اہمیت۔ تقویُک معنی۔ چھا زٕ چیٖز؟ ترٛیٚیِم کرٕ بہٕ بیان تقویٕکۍ برکات۔ اَسہِ چھُ آز ڈاڈوُن پوٗر جامع شریفس منٛز عصرٕ پٮ۪ٹھٕ بیان۔ تتہِ کرو أسۍ ییٚمہِ موضوعُک ترٛیٚیِم حصہٕ بیان۔ تقویٕکۍ برکات، منافع، فوائد، ثمرات۔ ژوٗرِم روٗد پتہٕ اسباب۔ کیٛاہ؟ اسباب۔ اسباب تقویٰ۔ کُس کُس سبب کرو اختیار تہٕ اَسہِ منٛز کیٛاہ یی؟ تہٕ یہِ کرو کٲلۍ کٮ۪تھ أسۍ انشاءاللہ پُشوارِ اسلام آباد بیان۔ انشاءاللہ کٲلۍ کٮ۪تھ۔ تہٕ پگاہ کرہو حضرت بل اسلام آباد بیان، چونکہ پگاہ چھُ شاہ ولایت مولا علی کرم اللہ تعالیٰ وجہہ الکریمن ہُنٛد یوم وصال، تہٕ پگاہ چھِ اَسہِ محفل مولا علی رضی اللہ تعالیٰ عنہ۔ انشاءاللہ۔ تہٕ بیٚیہِ کرٕ بہٕ مختصر وقتس منٛز عرض، أزیُک موضوع چھُ تقویٰ، تہٕ تقویٕکۍ تقریباً گژھن امہِ موضوعٕکۍ زٕ حصہٕ یتھ مجلس منٛز بیان۔ نمبر 1، تقویچ معنی، اہمیت، امپورٹنس۔ اہمیت۔ نمبر 2، تقویُک معنی۔ معنی۔ تہٕ أسۍ کرو اہمیت پٮ۪ٹھ شروع۔ تہٕ گۄڈٕنیتھ یۄس مےٚ آیہِ مبارک اکھ قرآنِ مجیدٕچ تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، یہِ آسہِ تۄہہِ تقریباً سارنٕے یاد۔ اللہ پاک چھُ فرماوان، بسم اللہ الرحمن الرحیم، یا ایھا الذین آمنوا۔ اتھ آیہِ مبارکس منٛز چھُ ایڈریس کران اللہ پاک صرف بلیورز، یِم چھِ با ایمان، یِم الذین یؤمنون بالغیب، یِمو تصدیق کٔر جناب رسول اللہ صلی اللہ علیہ علیہ وسلمن، اور پتہٕ پرٛٮ۪تھ کُنہِ تتھ چیٖزس کٔرٕکھ تصدیٖق، یہِ ہٮ۪تھ تاجدار آے۔ أمِس چھِ ونان با ایمان۔ با ایمان کس چھِ ونان؟ ییٚمۍ نبی مون، تصدیٖق تہِ کٔرٕن، اقرار تہِ کوٚرُن، پتہٕ یہِ کینٛژھا نبی مانراوان گوٚو، تہِ تہِ روٗد مانان۔ أتھۍ چھِ ونان ایمان، تہٕ یہِ قبوٗل کرن وٲلِس چھِ ونان با ایمان۔ تمام رویہِ زمین کٮ۪ن با ایمانن چھُ ایڈریس کران اللہ پاک، خطاب فرماوان، اے با ایمانو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ کرنہٕ فرض۔ کما کتب علی الذین من قبلکم، یِتھ پٲٹھۍ تۄہہِ برونٛٹھ یِم اقوام ٲسۍ، اُمت آسہٕ، یِتھ پٲٹھۍ تِمن پٮ۪ٹھ فرض آیہِ روزٕ کرنہٕ، تِتھے پٲٹھۍ آیہِ تۄہہِ پٮ۪ٹھ تہِ روزٕ فرض کرنہٕ۔ مقصود کیٛاہ چھُ؟ مطلوب کیٛاہ چھُ؟ لعلکم تتقون۔ تاکہ تۄہہِ کیٛاہ گژھِ حٲصِل؟ ؤنِو زٕ وَندو بڑِ بڑِ، کیٛاہ گژھِ حٲصِل؟ اب دیکھیے بھائیو، یہاں پر غور کرنے کا مقام ہے۔ روزٕ چھیی نہٕ مقصود، روزٕ چھیی نہٕ مطلوب، روزٕ چھِ سبب۔ روزٕ کیٛاہ چھِ؟ سبب۔ روزٕ چھِ وسیلہٕ، روزٕ چھِ ذریعہٕ۔ کتھ؟ تقویٰ۔ اس کا مطلب ہے روزہ ایک الگ چیز ہے، روزوں سے حاصل ہونے والی چیز ایک الگ چیز ہے۔ جناب۔ اچھا۔ کیٛاہ گوٚو؟ مےٚ آو نہٕ سمجھ۔ یِم گٔژھِو تُہۍ جوان پانٛژھ شےٚ پننہِ بستی ہٕنٛدۍ کنٹرول۔ جناب، یِتھ پٲٹھۍ تۄہہِ تشریف تھاوُن چھُ، تُہۍ تھٲیِو تِتھ پٲٹھۍ تشریف، چاہے کھڑا، چاہے بِہِتھ۔ مگر یُس یہِ اَتھ لٲگِتھ چھُ فریم، اَتھ گوٚژھ نہٕ نۄقصان حظ گژھُن کینٛہہ۔ دۄن چیٖزن ہُنٛد تھٲیِو خیال، اکھ بے ادبی گٔژھ نہٕ گژھٕنۍ، بیٚیہِ گوٚژھ نہٕ فریمس گژھُن نۄقصان۔ چونکہ مختصر وقت چھُ، میں جب بھی قوم کے سامنے آتا ہوں، محنت کر کے آتا ہوں۔ اس لیے بہٕ چھُس محنت کٔرِتھ ہمیشہٕ کوٗشِش کران تۄہہِ برونٛٹھ کُن یُن۔ تہٕ پرٛٮ۪تھ کُنہِ موضوعس پٮ۪ٹھ ییٚلہِ بہٕ بیان کرٕ، بہٕ چھُس تحقیقی بیان کران۔ یہ میں تکبر نہیں کر رہا ہوں، یہِ چھُس بہٕ اللہ پاک سٕنٛدِس نعمتس پٮ۪ٹھ شُکر کران۔ مےٚ چھُ اللہ پاک توفیق دِوان۔ اب آپ دیکھیے نا، کتنا قرآن میں پڑھوں گا اور کتنے احادیث پڑھوں گا۔ سبحان اللہ، سبحان اللہ۔ بہٕ کۭتیاہ حوالہٕ دِمہٕ، بہٕ کۭژاہ ریفرنسز دِمہٕ، بس آپ سمجھنے کی کوشش کیجیے۔ تُہۍ کٔرِو صرف سمجھنٕچ کوٗشِش۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد وبارك وسلم عليه۔ تۄہہِ چھا توجہ؟ اصل پٲٹھۍ چھِو تُہۍ بوزان؟ اصل پٲٹھۍ چھِوا سمجھان؟ سون موضوع کیٛاہ؟ تقویٰ۔ أسۍ کۄس حصہٕ کرو اتھ بیان؟ تقوہٕچ۔ تقوہُک۔ چھا ٹھیٖک؟ أسۍ چھِ آیت کران وٕنکیٚس ڈسکس۔ روزٕ کیٛاہ چھِ؟ سبب۔ روزٕ کیٛاہ؟ ذٔریعہٕ۔ روزٕ کیٛاہ؟ وسیلہٕ۔ کتھ؟ تُہۍ وٕچھِو تقویٰ کیٛاہ دولت چھِ، تقویٰ کیٛاہ نعمت چھِ۔ تۄہہِ چھا توجہ؟ تقویٰ کیٛاہ مقام چھُ؟ روزٕ چھِ سبب تقویٰ۔ روزٕ چھِ سبب تقویٰ، ذٔریعہٕ تقویٰ، وسیلہٕ تقویٰ۔ گوٚو روزٕ تھٲوِتھ ییٚمِس نہٕ تقویٰ حٲصِل گوٚو، کتھ سمجھو، میں بات بتانے جا رہا ہوں۔ روزٕ تھٲوِتھ ییٚمِس نہٕ تقویٰ حٲصِل گوٚو کِہیٖنۍ، تمیُک مطلب گوٚو سُہ چھُنہٕ روزدر روٗدمُت کینٛہہ۔ تمیُک مطلب گوٚو سُہ چھُنہٕ روزدر روٗدمُت کینٛہہ۔ جناب نبی کریم صلی اللہ تعالیٰ علیہ وسلم نِش آو سٲیِل، عرض کوٚرُن، آقا، فلٲنۍ شخص حض نماز پران مگر ژوٗر تہِ کران۔ حضوٗرو فرمووُس، کتہِ چھُ پران؟ تۄہہِ آو نہٕ سمجھی؟ کتہِ چھُ پران؟ سُہ چھُ نماز پران۔ حضوٗرو فرموو، کتہِ چھُ پران؟ بیٚیہِ گوٚو وقت، عرض کوٚرُکھ، آقا، فلٲنۍ شخص حض نماز تہِ پران، ژوٗر تہِ کران، غلط تہِ کران، نافرمٲنی تہِ کران۔ آقا علیہ الصلوۃ والسلام فرموو، کتہِ چھُ پران نماز؟ ترٛیٚیمہِ لٹہِ تہِ کوٚر صحابہ رضی اللہ عنہم اجمعینو عرض، آقا، فلٲنۍ شخص نماز تہِ پران، غلط تہِ کران۔ فرموو، کتہِ چھُ نماز پران؟ کِہیٖنۍ چھُنہٕ پران۔ منٛزٕ گوٚو وقت، عرض کوٚرُکھ، آقا، فلٲنۍ شخص حض وۄنۍ نماز تہِ پران، ژوٗر ترٛٲوٕن، نماز تہِ پران، نافرمٲنی ترٛٲوٕن، نماز تہِ پران، غلط تہِ ترٛووُن۔ حضوٗرو فرمووُکھ، وۄنۍ چھُ سُہ نماز پران۔ میں کلیئر بتانا چاہتا ہوں، یُس رٮ۪تس روزدر روٗزِتھ حبشہ صٲبُن کھژِ عیٖذ دۄہ، سُہ چھُنہٕ روزدر اوسمُت۔ بے شک، بے شک۔ یُس رٮ۪تس روزدر روٗزِتھ عیٖد دۄہ فجر نماز باجماعت پرِ نہٕ کینٛہہ، سُہ چھُنہٕ روزدر روٗدمُت۔ یُس روزدر روٗزِتھ شامس افطار کٔرِتھ دپہِ، واے، تراویح گٔژھ نہٕ آسنی، بہٕ گۄبیوس، سُہ چھُنہٕ روزدر روٗدمُت۔ کیازِ حدیث پاکُک مفہوم چھُ فرماوان جناب رسول اللہ، فرماوان، روزٕ چھِ پرٛٮ۪تھ کُنہِ عبادتس دروازٕ۔ سبحان اللہ۔ گوٚو روزٕ در روٗزِتھ گوٚژھ پرٛٮ۪تھ کانٛہہ عبادت کرٕنۍ بنٕنۍ روزٕ درس آسان، مگر أمِس چھُ مُشکِل گژھان۔ امیُک مطلبٕے گوٚو أمۍ چھَنہٕ روزٕ دَرِمَژٕ کینٛہہ، أمۍ چھُ فاقہٕ دیُتمُت۔ بے شک۔ تۄہہِ چھا توجہ؟ اہن حض۔ گوٚو روزٕ کیٛاہ چھِ؟ سبب۔ سبب، ذریعہ، وسیلہٕ کتھ؟ تقویٰ۔ تقویچ اہمیت ییٚلہِ قرآن چھُ بیان کران، آدم علیہ السلام سٕنٛدِ پٮ۪ٹھٕ صبحِ قیامتس تام چھُ اللہ پاک تمام انسانن تقویُک حکم دِوان۔ سبحان اللہ۔ تمام انسانن۔ اب پڑھیے سورہ نساء، آیت نمبر 131۔ اللہ پاک فرمان، بسم اللہ الرحمن الرحیم، وَلَقَدْ وَصَّيْنَا الَّذِينَ أُوتُوا الْكِتَابَ۔ اسہِ کٔر وصیت اہل الکتابن، یِمن پٔتمٮ۪ن قومن، پٔتمٮ۪ن اُمتن، تِہنٛدٮ۪ن پیغمبرن اللہ پاکن کتاب کرِ نٲزِل، تِہنٛزٕے ذکر فرموو اللہ پاک قرآن کریمس منٛز۔ وَلَقَدْ وَصَّيْنَا الَّذِينَ أُوتُوا الْكِتَابَ، اسہِ کٔر وصیت کمن؟ یِم اہل الکتاب چھِ، یِم برٛونٛٹھِم قوم چھِ، تِمنٕے کٔر وصیت۔ مِن قَبْلِكُمْ، اے حضوٗرن ہٕنٛز اُمت، یِم ییٚمہِ اُمت برونٛٹھ چھِ، تۄہہِ برونٛٹھ چھِ، تِمن کٔر وصیت۔ کمِچ؟ وَإِيَّاكُمْ، بیٚیہِ کٔروٕ تۄہہِ وصیت۔ سبحان اللہ۔ وۄنۍ ما روٗز کانٛہہ اُمت نٮ۪بر؟ نہ حض۔ کانٛہہ قوم ما روٗد نٮ۪بر؟ نہ حض۔ پٔتِم اقوام تہِ آے، پٔتمہِ اُمت تہِ آے۔ وَإِيَّاكُمْ گوٚو أسۍ۔ اللہ پاک فرماوان بیٚیہِ خصوٗصاً تۄہہِ، یعنی اُمت مسلمہس، حضور علیہ الصلوۃ والسلام ہٕنٛدِس اُمتس، پٔتمٮ۪ن اُمتن تہِ، پٔتمٮ۪ن قومن تہِ، یتھ اُمتس تہِ۔ گوٚو ہر انسانس۔ کیٛاہ؟ ہر انسانس۔ یُس تہِ انسان کائناتس منٛز اوس یا چھُ یا آسہِ، ہر انسانس چھُ حکم کمیُک؟ أَنِ اتَّقُوا اللَّهَ۔ اللہ سُنٛد تقویٰ کٔرِو اختیار۔ اللہ پاک سُنٛد تقویٰ کٔرِو اختیار۔ اختیار۔ تُہۍ کٔرِو جمع، بہٕ کرٕ حض اعلان، بہٕ کرٕ اعلان، تُہۍ کٔرِو جمع، وُنہِ چھُوا کرُن؟ کٔرِو، ؤتھِو تُہۍ۔ ؤتھِو جناب۔ ٹھیٖک، سٲری چھا ٹھیٖک؟ کٔرِو، کٔرِو جمع۔ پکھ حظ، پکھ حظ۔ تۄہہِ چھا توجہ؟ یِم یِن تۄہہِ برونٛٹھ کُن ییٚمہِ مرکز خٲطرٕ، یہِ چھُ خانہ خدا۔ اصل چھُ یی انسان سٕنٛدِ خٲطرٕ بچت۔ انسان پانس کرِ خرٕچ، اصل چھُ تی گژھان خرٕچ۔ یہِ اللہ پاک سٕنٛدِ رضا خٲطرٕ دِیہِ، بچت چھُ روزان تیُتُے۔ بے شک۔ اس لیے چھِ سارنٕے گُزٲرِش، تُہۍ چھِو اہل الفہم، اہل الشعور، سٲری کٔرۍزیو یتھ مرکزس، یتھ خانہ خدایس لول برنٕچ کوٗشش۔ اللہ رب العزت کرِ دۄن جہانن منٛز تہِ امیُک عظیٖم جزا عطا۔ آمین، آمین۔ تُہۍ ما گٔیوٕ ڈسٹرب؟ بس توجہ۔ یعنی پٔتمٮ۪ن اُمتن تہِ یتھ اُمتس تہِ کمیُک حُکم؟ ان اتقوا اللہ، اللہ پاک سُنٛد تقوی کٔرِو اختیار۔ قاضی شوکانین چھِ تفسیر لیٖچھمٕژ فتح القدیر، قاضی شوکانی عربکس منٛز۔ تِم چھِ لیکھان، یعنی یُس ہسا اللہ پاکن فرمو اوتوا الکتاب، اتٮ۪ن ہسا چھُ مراد یِم پٔتمہِ کتابہٕ اللہ پاکن نٲزِل کرِ پننہِ پننہِ وقتہٕ۔ پرٛٮ۪تھ کتابہِ منٛز اوس اللہ پاکن تقویُک حُکم کوٚرمُت۔ یہِ چھُ لیکھان فتح القدیرس منٛز قاضی شوکانی۔ یہِ چھِ تفسیر قرآن کریمٕچ فرماوان، یُس ہسا اللہ پاکن فرمو اوتوا الکتاب، کتاب وٲلۍ، تورات، انجیل، زبور یا بقیہ صحائف۔ فتح القدیرس منٛز قاضی شوکانی لیکھان فرماوان، یِتھ پٲٹھۍ قرآن کریمس منٛز دیُت اسہِ اللہ پاکن حُکم تقوہُک، یِتھے پٲٹھۍ دیُت اللہ پاکن پرٛٮ۪تھ کُنہِ اُمتس یا یتھ قومس کتاب کٔر اللہ پاکن نٲزِل، پرٛٮ۪تھ کُنہِ اُمتس دیُتُن حُکم تقوہُک تہٕ پرٛٮ۪تھ کتابہِ منٛز دیُتُن حُکم تقوہُک۔ گوٚو امیُک مطلب تمام انسانیتس چھُ تقوہُک حُکم۔ پٔکِو برونٛٹھ۔ سورۃ المؤمنون، آیت نمبر 51 تہٕ 52۔ یِم تہِ رسول دُنیاہس منٛز آے، اوٚتانۍ اوس حُکم تمام انسانن۔ کمیُک؟ تقوہُک۔ وۄنۍ چھُ تمام رسولن دِوان اللہ پاک تقوہُک حُکم۔ اب دیکھیے نا تقوی کی اہمیت، اب دیکھیے نا، قرآن پڑھیے نا آپ۔ تمام مرسلن، تمام رسولن تقوہُک حُکم۔ ابھی ہمیں یہ پتہ نہیں ہے تقوی کس چیز کا نام ہے، وہ بیان کریں گے نا بعد میں، پہلے یہ سمجھو۔ اللہ پاک فرماوان سورۃ المؤمنون آیت نمبر 51، 52، بسم اللہ الرحمن الرحیم۔ فرماوان یا ایھا الرسل، چونکہ قرآن گوٚو حضوٗرن پٮ۪ٹھ نٲزِل، تمہِ ساتہٕ ٲسۍ نہٕ پٔتِم رسول یتھ عالمس منٛز موٗجوٗد کینٛہہ۔ بظٲہِر کینٛہہ۔ تہٕ اللہ پاک کمن کران خطاب؟ تفسیرس منٛز لیکھان البحر المحیط، البحر المحیط چھِ تفسیر 700 ؤری برونٛٹھ آمٕژ لیکھنہٕ۔ یِم لیکھان یعنی یہِ ہسا چھُ ندا پرٛٮ۪تھ کُنہِ زمانہٕ کِس پننِس پننِس رسولس۔ یِم پٔتِم زمانہٕ گُزرے، تِمن زمانن منٛز یُس پرٛٮ۪تھ زمانس منٛز رسول آو، یہِ چھُ تِمنٕے رسولن ندا۔ تہٕ بیٚیہِ چھُ اللہ پاک اسہِ اتھ حُکمس منٛز تٲکیٖدن فرماوان، تاکہ یہِ بوزن وول گژھِ ہوشیار، یہِ گژھِ خبردار، یہِ گژھِ کھڑا اللہ پاک سٕنٛدِ رضا خٲطرٕ، تقوی اختیار کرنہٕ خٲطرٕ، تقوی حٲصِل کرنہٕ خٲطرٕ۔ اَمے سبب فرمو اللہ پاکن، یا ایھا الرسل، اے موسیٰ، اے ابراہیم، اے عیسیٰ، یا ایھا الرسل، کلوا من الطیبات، پاک چیز ٲسِو تناول کران۔ گوٚو اکھ حُکم، واعملوا صالحا، نیک کامہِ ٲسِو کران۔ کٔژ حُکم گٔے؟ ترٛیٚیِم، انی بما تعملون علیم، بہٕ چھُس تۄہہِ زانان۔ وان هذه امتکم امة واحدة، یہِ تُہنٛز اُمت چھِ اکھ اُمت۔ امہِ پتہٕ فرماوان رۄب تمام رسولن، وَأَنَا رَبُّكُمْ۔ اے موسیٰ، بہٕ چھُس چون رب۔ اے عیسیٰ، بہٕ چھُس چون رب۔ اے نوح، اے ابراہیم، بہٕ چھُس چون رب۔ وَأَنَا رَبُّكُمْ فَاتَّقُونِ۔ میون تقویٰ کٔرِو اختیار۔ انبیاءن ہُنٛد، رسولن ہُنٛد تقویٰ چھُ تِہنٛدِس شانس لایق۔ اُمتُک تقویٰ چھُ اُمت کِس مقامس مُطابق۔ لیکن یہِ چھُ ضروٗری، تمام انسانن آو تقویٰ حُکم تہٕ تمام رسولن آو تقویٰ حُکم۔ تۄہہِ کھٔژوٕ نِندٕر؟ نہ حض۔ تمام رسولن کمیُک حُکم آو؟ تقویٰ حُکم۔ تقویٰ حُکم۔ وۄنۍ پٔکِو برونٛٹھ۔ نبی پاکن آو الگ تقویٰ حُکم دِنہٕ۔ حتیٰ کہ یۄس اَسہِ پٔتِم آیت پٔر سورۃ المومنونٕچ، اتھ منٛز آو تمام رسولن تقویٰ حُکم دِنہٕ، تتھ منٛز آیہِ حضور تہِ۔ مگر تقواہس چھِ یِژھ اہمیت، الگ کوٚر اللہ پاکن سورۃ الاحزابس منٛز حضورن حُکم۔ ٹٲٹھِس نبیَس کوٚر الگ حُکم اللہ پاکن سورۃ الاحزابس منٛز۔ بسم اللہ الرحمن الرحیم، سورہ احزاب، آیت نمبر 1۔ فرمانس، یا ایھا النبی، اے غٲب چہِ خبر دِوَن والہِ پیغمبر، اتق اللہ، خدایہِ سُنٛد تقویٰ کر اختیار۔ یہِ چھُ حضورن حُکم۔ کمن؟ حضورن۔ اللہ پاک سُنٛد تقویٰ کر اختیار۔ ولا تطع الکافرین والمنافقین۔ کٲفرن تہٕ منافقینن ہُنٛد مہ مان۔ اتھ لیکھان حافظ ابن کثیر تفسیر ابن کثیرس منٛز، اعلیٰ ہٕچ ذکر کٔر اللہ پاکن، ادناہس اوسُس حُکم کرُن۔ ادنا گٔے أسۍ، اعلیٰ چھُ مصطفیٰ۔ اعلیٰ ہٕچ کٔر اللہ پاکن آیتس منٛز ذکر، حُکم اوسُس اَسہِ کرُن، یُتھ نہٕ کٲفرن ہُنٛد مٲنِو، یُتھ نہٕ منافقینن ہُنٛد مٲنِو۔ مگر اتھ آیتس منٛز یُس گۄڈٕنیُک حُکم اللہ پاکن فرموو حضورن بُلٲوِتھ، یا ایھا النبی، اے غٲب چہِ خبرٕ دِوَن والہِ پیغمبر، اتق اللہ، اللہ پاک سُنٛد تقویٰ کر اختیار۔ تۄہہِ چھا تمہِ چیٖزٕچ کینٛہہ اہمیت یِوان سمجھ، ییٚمیُک حُکم تمام انسانن، ییٚمیُک حُکم تمام رسولن، ییٚمیُک حُکم الگ حضورن؟ اے، تُہۍ چھِوا ییٚتہِ؟ اس لیے توجہ مہربانی کٔرِتھ، آپ نے بہت مرتبہ اس آیت مبارکہ کے تحت بیانات سنے ہیں، لیکن آج ایک مرتبہ سنو۔ تقویٰ۔ کیا؟ تقویٰ۔ گۄڈٕنِچ کتھ، تمام رویہِ زمین کٮ۪ن انسانن آو قرآنس منٛز کمیُک حُکم دِنہٕ؟ تقویٰ۔ تمام رسولن آو کمیُک حُکم دِنہٕ؟ تقویٰ۔ اور حضورن آو الگ کمیُک حُکم دِنہٕ؟ تقویٰ حُکم۔ پٔکِو برونٛٹھ۔ نبی پاکن ہٕنٛزن ازواج مطہراتن آو الگ حُکم دِنہٕ۔ سبحان اللہ۔ تُہۍ وٕچھِو، تُہۍ وٕچھِو، تُہۍ سٔنِو۔ عیسیٰ علیہ السلام سٕنٛزِ وٲلدس حضرت مریم علیہ السلامس لٔج تہمت۔ جواب دیُت عیسیٰ علیہ السلام۔ یوسف علیہ السلامس لٔج تہمت۔ جواب دیُت أکۍ شخصن۔ تُہۍ چھِوا ییٚتہِ؟ اہن حض۔ مگر نبی لولاکن ہٕنٛزِ زوجہ محترمہ ام المؤمنین حضرت عائشہ صدیقہ طاہرہ عفیفہ سیدہ مخدومہ رضی اللہ تعالیٰ عنہا، تِمن ییٚلہِ تہمت لٔج، اللہ پاکن فرمو، نہ دی کانٛہہ شخص گوٲہی، نہ دِن حضور پانہٕ گوٲہی، نہ دی کانٛہہ صحابی گوٲہی۔ خداوند کریمن سوٗزۍ سورہ نورٕکۍ 20 آیے کریم عرشہِ پٮ۪ٹھٕ حضرت عائشہ سٕنٛدِ طہارتٕچ گوٲہی۔ اللہ اکبر۔ یا رسول اللہ۔ تۄہہِ ما کھٔژ نِندٕر؟ نہ حض۔ تٔمِس عائشہ صدیقہ چھُ اللہ پاک الگ فرماوان۔ سبحان اللہ۔ کمیُک حُکم؟ پٔرِو قرآن۔ یہِ چھُ سورہ احزاب آیت نمبر 55۔ بسم اللہ الرحمن الرحیم۔ یہِ چھُ اللہ پاک فرماوان نبی پاکن ہٕنٛزن ازواجن۔ وارٕ بوٗزِو۔ لا جناح علیہن، اے نبی سٕنٛزو ازواجو، تۄہہِ چھُو نہٕ گۄناہ کینٛہہ۔ کمیُک؟ فی آبائہن، اگر تُہۍ پننٮ۪ن مالٮ۪ن نِش بِہِو پردٕ بغٲر، اگر تُہۍ پننٮ۪ن بٕڈِ ببن نِش بِہِو پردٕ بغٲر، اگر تُہۍ پننٮ۪ن جدن نِش بِہِو پردٕ بغٲر، اتھ منٛز چھُنہٕ گۄناہ کینٛہہ۔ ولا ابنائہن، اگر تُہۍ نیٚچوٮ۪ن نِش بِہِو پردٕ بغٲر، اتھ منٛز تہِ چھُنہٕ گۄناہ کینٛہہ۔ ولا اخوانہن، اگر تُہۍ باین نِش بِہِو پردٕ بغٲر، اتھ منٛز تہِ چھُنہٕ گۄناہ کینٛہہ۔ ولا ابناء اخوانہن، اگر تُہۍ باین ہٕنٛدٮ۪ن نیٚچوٮ۪ن باپترن نِش بِہِو پردٕ بغٲر، اتھ منٛز تہِ چھُنہٕ گۄناہ کینٛہہ۔ ولا ابناء اخوانہن، ولا ابناء اخوانہن، ولا ابناء اخواتہن، اگر تُہۍ بیٚنٮ۪ن ہٕنٛدٮ۪ن نیٚچوٮ۪ن نِش روٗزِو بے پردٕ، پردٕ بغٲر، یعنی بٮ۪نتھرن نِش، اتھ منٛز تہِ چھُنہٕ گۄناہ کینٛہہ۔ ولا نسائہن ولا ما ملکت ایمانہن، یِم تُہنٛزٕ یِم کنیٖزٕ چھِ، اگر تُہۍ یِمن کنیٖزن نِش بِہِو پردٕ بغٲر، اتھ منٛز تہِ چھُنہٕ گۄناہ کینٛہہ، اتھ منٛز تہِ چھُنہٕ گۄناہ کینٛہہ۔ بوٗزتھا عائشہ؟ اوا۔ بوٗزتھا حفصہ؟ اوا۔ بوٗزتھا زینبہ؟ اوا۔ بوٗزو نبی صٲبنیو ازواجو؟ اوا، اوا۔ أتھۍ آیہِ کریٖمس منٛز اللہ پاک فرماوان، یِمن نِش اگر تُہۍ پردٕ بغٲر بِہِو، گۄناہ چھُنہٕ کینٛہہ۔ واتقین اللہ۔ اے نبی سٕنٛز ازواجو، بیٚیہِ کٔرِو اللہ پاک سُنٛد تقویٰ اختیار۔ اللہ اکبر۔ یا رسول اللہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ ابھی سمجھو بات، ابھی میں شروع کر رہا ہوں۔ میانٮ۪ن دریگام کٮ۪ن باین تہِ گوٚو نہٕ زانٛہہ شوق، یِہُنٛد چھُس بہٕ نوکر۔ سٲنۍ سرِ زٔمیٖن چھِ زرخیز اللہ پاک سٕنٛدِ توفیٖق سۭتۍ، انشاءاللہ۔ انشاءاللہ۔ یِمن تہِ گوٚو نہٕ زانٛہہ شوق، أسۍ تھاوو 2.5 گھنٹن ہٕنٛز مجلس، 3 گھنٹن ہٕنٛز مجلس۔ سوچتے نہیں ہیں، اوکُن چھُنہٕ یِمن سونٛچ گژھان۔ اللہ عالم، آوُر آسٮ۪کھ ذہن واریاہ۔ وۄنۍ چھُس بہٕ شروع کران، وۄنۍ ییٖژن بیان یی کرنہٕ، تیٖژن سمجھِو تُہۍ۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ تھٲیِو نظر بُزرگو، بہٕ کرٕ گۄڈٕنِکۍ پٮ۪ٹھ بیان، 1 مِنٹس منٛز کرٕ بہٕ ربط بیٚیہِ بٕتھمِس حصس قٲیِم۔ توجہ۔ روزٕ کتھ سبب؟ روزٕ کتھ وسیلہٕ؟ روزٕ کتھ ذٔریعہٕ؟ مقصد چھا روزٕ کِنہٕ تقویٰ؟ تقویٰ۔ مطلوب چھا روزٕ کِنہٕ تقویٰ؟ تقویٰ۔ منزل چھا روزٕ کِنہٕ تقویٰ؟ تقویٰ۔ مطلوب چھا روزٕ کِنہٕ تقویٰ؟ تقویٰ۔ سون أزیُک موضوع تہِ کیٛاہ؟ تقویٰ۔ ٹھیٖک چھا؟ اہن حظ۔ تقوہُک حُکم دیُت اللہ پاکن پرٛٮ۪تھ کٲنٛسہِ، پرٛٮ۪تھ کٲنٛسہِ اِنسانس۔ اَمہِ پتہٕ دوٚیِم، تقوہُک حُکم دیُت اللہ پاکن پرٛٮ۪تھ کٲنٛسہِ رسوٗلس۔ تقوہُک حُکم دیُت سٲنِس پیغمبرس خۄداین الگ۔ تقوہُک حُکم دیُت خۄداین ازواجِ۔ پٔکۍتو برونٛٹھ۔ اتھ چھُ تفسیٖرِ سعدیَس منٛز لیکھان، تفسیٖرِ سعدیَس منٛز، تفسیٖر السعدی، تتھ منٛز چھُ درج کہِ اے نبی سٕنٛزو ازواجو، تمام احوالن منٛز کٔرِو تقویٰ اختیار۔ تمام احوالن منٛز۔ ؤلِو وۄنۍ با ایمانن الگ تقوہُک حُکم۔ کمن؟ الگ حُکم۔ پٔرِو قرآن، سورہ آل عمران، آیت نمبر 102۔ بسم اللہ الرحمن الرحیم۔ یا ایھا الذین آمنوا اتقوا اللہ۔ اتھ آیتس منٛز چھُ دۄیہِ لٹہِ تقوہُک کلمہٕ۔ کٔژِ لٹہِ؟ دۄیہِ لٹہِ۔ اسہِ کران حُکم اللہ پاک۔ عبداللہ بن مسعود رضی اللہ عنہ ہس کریو اکہِ دۄہ أکۍ شخصن عرض، حضرت، مےٚ کرکھ نا نصیحت؟ مےٚ کرکھ نا نصیحت؟ فرمونس، نصیحت ژھانڈن والیو، ژےٚ چھُے کلمہٕ پوٚرمُت، ژٕ چھُکھ با ایمان، نیر گژھ گرٕ، قرآن کھول، اول تا ٲخر پر قرآن۔ تقریباً چھِ 60 پٮ۪ٹھ 90 جاین، تقریباً 60 پٮ۪ٹھ 90 جاین، یا ایھا الذین آمنوا، اے با ایمانو، فرماوان خداے۔ عبداللہ بن مسعودن فرمونس، نیر گژھ، ییٚتٮ۪ن ییٚتٮ۪ن قرآن ونی، یا ایھا الذین آمنوا، تٔتی تٔتی دٲرۍ زِ کن، خداے۔ کری پانے نصیحت۔ اسہِ ییٚلہِ نہٕ قرآنٕے پوٚر زانٛہہ، اسہِ تُلہِ فتنہٕ ییٚتہِ۔ تُہۍ چھِوا ییٚتہِ؟ اوکُن مہٕ ژھٕنِو تُہۍ، چھِ سٲزِش تہِ آسان منٛزٕ نا۔ با ایمانن تقوہُک الگ حکم۔ یا ایھا الذین آمنوا اتقوا اللہ، اے با ایمانو، اللہ پاک سُنٛد تقویٰ کٔرِو اختیار۔ کُس تقویٰ؟ حق تقاتہ، یُس تٔمۍ سٕنٛدِ تقوہُک حق چھُ۔ یُس تٔمۍ سٕنٛدِ تقوہُک حق چھُ، سُے حق کٔرِو ادا تہٕ تقویٰ کٔرِو خۄداے سُنٛد اختیار۔ تقوہُک حق کٔرِو ادا۔ ولا تموتن الا وانتم مسلمون۔ یُتھ نہٕ ہرگز تُہۍ دُنیا منٛز نیٖرِو غٲر مسلم، دُنیا منٛز نیٖرزیو کیٛاہ بٔنِتھ؟ کیٛاہ بٔنِتھ؟ تمام انسانن تقوہُک حکم، تمام رسولن تقوہُک حکم، حضورن الگ تقوہُک حکم، ازواج مطہراتن الگ تقوہُک حکم، با ایمانن الگ تقوہُک حکم۔ ؤلِو وٕچھِو بیٚیِس مقامس پٮ۪ٹھ اللہ پاک با ایمانن دِوان بیٚیِس جایہِ تقوہُک حکم۔ سورہ حشر، آیت نمبر 18۔ توجہ مہربٲنی کٔرِتھ۔ بسم اللہ الرحمن الرحیم۔ یا ایھا الذین آمنوا اتقوا اللہ۔ اے با ایمانو، خدای سُنٛد تقویٰ کٔرِو اختیار۔ ولتنظر نفس ما قدمت لغد۔ ہتا پانہ تلہ وٕچھ، پگاہ مرنہٕ پتہٕ یتھ سفرس نیرُن چھُ، تور خٲطرٕ کیٛاہ سوٗزُتھ؟ تور خٲطرٕ کیٛاہ؟ کیٛازِ جاے چٲنۍ چھے غۄربل کُن، توٚتُس کم سیٖنو، تتہِ پیٚترُن چھُے کُنِس پانس، کینٛژن قبر چھے پوش زن شیر، کینٛژن قبر چھے سیاہ چار۔ خدایا، اَسہِ بچاو۔ اَسہِ کر قبرِ ہٕنٛدِ عذاب نِش پناہ۔ یِم وٕنیُک تام درٛاے، تِہنٛز قبر پُرنوٗر۔ میانہِ بستی ہٕنٛدٮ۪ن ارواحن ہٕنٛز قبر پُرنوٗر۔ خدایا، یِم زِندٕ تِم تھاوُکھ سلام۔ اَسہِ کر ہدایت، ہدایت، ہدایت۔ اے با ایمانو، تقویٰ کٔرِو اختیار، بیٚیہِ وٕچھِو پگاہ خٲطرٕ کیٛاہ چھُو سوٗزمُت۔ أتھۍ آیتس منٛز گۄڈٕنیتھ فرمووُن نا، یا ایھا الذین آمنوا اتقوا اللہ، گوٚو اَکہِ لٹہِ۔ پتہٕ فرمووُن، پگاہ خٲطرٕ وٕچھِو کیٛاہ چھُو سوٗزمُت۔ سۭتی فرمووُن، واتقوا اللہ۔ دوٚیمہِ لٹہِ أتھۍ آیتس منٛز، ہتا اللہ پاک سُنٛد تقویٰ کرتا اختیار۔ یہِ تقویٰ چھُ کیٛاہ؟ تقویٰ، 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 یہِ کیٛاہ تقویٰ کیٛاہ گوٚو؟ سبحان اللہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ؟ أکسٕے آیتس منٛز دۄیہِ لٹہِ حُکم۔ تقویٰ، تقویٰ۔ ان اللہ خبیر بما تعملون۔ خدایس چھو خبر تُہۍ کیٛاہ چھِو کران۔ سبحان اللہ۔ پاک سا میانہِ جوانا، تمام انسانن کمیُک حُکم؟ تمام رسولن کمیُک حُکم؟ حضور علیہ الصلوۃ والسلامن الگ کمیُک حُکم؟ ازواج مطہراتن کمیُک حُکم؟ با ایمانن دۄن جاین کمیُک حُکم؟ اگر کانٛہہ مہربٲنی کرِ، سُہ گٔنٛزرایہِ، أسۍ کۭتیاہ آیات پرو تہٕ أسۍ کۭتیاہ احادیث پرو۔ ترٛےٚ حدیث پٔرۍ مےٚ أتھۍ پٮ۪ٹھ۔ عبداللہ بن مسعود سُنٛد موقوف تہٕ زٕ پٔرۍ مےٚ مرفوع۔ تمہِ برونٛٹھ تھٲیِو سا نظر وۄنۍ۔ اوٚتانۍ اوس پٔتمٮ۪ن قومن تہِ تقوہُک حُکم۔ یتھ امتس تہِ تقوہُک حکم۔ تمہِ سۭتۍ تہِ گوٚو ثٲبت، یہِ چھُ تمام انسانن تقوہُک حکم۔ مگر ییٚمہِ آیتہِ سۭتۍ گژھِ ثٲبت بالتصریح، صراحتاً، کہ پرٛٮ۪تھ فردس، پرٛٮ۪تھ خاتوٗنہِ، پرٛٮ۪تھ انسانس چھُ تقوہُک حکم دِوان اللہ پاک۔ پٔرِو سورہ بقرہ، آیت نمبر 21۔ زٕ چیٖز بوٗزِو، زٕ چیٖز یتھ آیتس منٛز۔ اللہ پاک فرمان، یا ایھا الناس۔ اے، تُہۍ چھِوا ییٚتہِ؟ چلو، یہِ آیت رُکٲیِو۔ سورہ بقرہٕچ آیت نمبر 21 رُکٲیِو۔ أسۍ پرو آیت نمبر 1، سورۃ النساء۔ تُہۍ گُزرٲوزیو اتقوا، اتقوا کٔژِ لٹہِ یتھ منٛز؟ یا ایھا الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله۔ کٔژِ لٹہِ؟ واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا۔ سورہ نساءٕچ آیت نمبر 1۔ اتھ آیتس منٛز کٔژِ لٹہِ فرماوان خداے؟ کمن؟ تمام انسانن۔ الناس۔ یا ایھا الناس، اے لُکو، اتقوا اللہ۔ اللہ پاک سُنٛد کیٛاہ کٔرِو اختیار؟ جوانو، بہٕ چھُس نہٕ تکبر کران کینٛہہ، بہٕ وَنہٕ تۄہہِ واضح الفاظن منٛز، جو میں بیان کرنے جا رہا ہوں آج کی مجلس میں، تۄہہِ آسہِ نہٕ اوکُن 70 ؤرین تہِ ذہنٕے گوٚمُت، 70 ؤرین منٛز زانٛہہ۔ پرنٕچ تہٕ بوزنٕچ چھنہٕ کتھٕے۔ واضح کرتا ہوں۔ تۄہہِ آسہِ نہٕ ذہنٕے اوکُن گوٚمُت۔ پٔکِو تُہۍ برونٛٹھ، بہٕ چھُس اہمیت کران تقوہٕچ بیان۔ کمِچ؟ اہمیت۔ کمِچ؟ اہمیت تقوہٕچ کران بیان۔ اللہ اکبر۔ بوٗزِو وۄنۍ، تمام انبیاہو دیُت پانہٕ پننِس پننِس امتس تقوہٕچ دعوت۔ سبحان اللہ۔ اوٚتام اوس قرآن کران بیان، وُنہِ تہِ چھُ قرآنٕے، مگر وۄنۍ یی تۄہہِ سمجھ، پرٛٮ۪تھ کٲنٛسہِ پیغمبرن دِژ پننِس پننِس امتس کمِچ دعوت؟ تقوی چھُ کامن۔ آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ حضور علیہ الصلوۃ والسلام سٕنٛدِس امتس تام۔ یہِ چھُ سورۃ الشعراء۔ کیٛاہ؟ سورۃ الشعراء۔ بسم اللہ الرحمن الرحیم۔ بوٗزِو حضرت نوح علیہ السلام سٕنٛز پننِس قومس تقوی دِنٕچ دعوت۔ فرماوان، کذبت قوم نوح المرسلین۔ نوح علیہ السلام سٕنٛدۍ قومن جُٹلٲے رسول۔ نوح علیہ السلام سٕنٛدۍ قومن جُٹلٲے رسول۔ رسول۔ اذ قال لهم اخوهم، ییٚلہِ قومِ نوحس فرموو نوح علیہ السلامن، کیٛاہ نصیحت کیٛاہ کٔرنکھ؟ الا تتقون۔ کیٛاہ میانیو امتیو، تقوی کٔرِو نا اختیار؟ بے شک۔ گوٚو امیُک مطلب 1365 ؤری اوس نوح علیہ السلامس عمرِ مبارک۔ نوح علیہ السلامس اوس اصلی اسمِ مبارک عبدالغفار۔ عبدالغفار۔ غفار۔ 1365 ؤری ٲس تِمن عمرِ مبارک۔ یُس تۄہہِ بوٗزمُت چھُ 950 ؤری، 950 ؤری، 950 ؤرین چھُ تِمو تبلیغٕے یوت کوٚرمُت۔ دوٚپُس، خدایا، 950 ؤرین کیٛاہ اوس نوح علیہ السلام قومس فرماوان؟ فرمووُن، اذ قال لهم اخوهم نوح الا تتقون۔ اے میانیو قوم کیو لُکو، میانیو امتیو، تقوی کٔرتو اختیار۔ تقوی کٔرتو اختیار۔ وٕچھوٕ، ییٚلہِ تُہۍ یہِ قرآنُک مقام پٔرِو نا، سورۃ الشعراء، أتھۍ نوح علیہ السلام سٕنٛدِس قومس تقوہٕچ دعوت دِنٕچ ییٚلہِ ذِکِر کران خۄداے، اَتٮ۪ن پٔرِو تُہۍ بیٚیہِ دۄیہِ لٹہِ۔ کٔژِ لٹہِ؟ دۄیہِ لٹہِ۔ فاتقوا اللہ۔ وَأَطِيعُونِ۔ اللہ پاک سُنٛد تقویٰ کٔرِو اختیار، بیٚیہِ کٔرِو اطاعت، بیٚیہِ پٔرِو تُہۍ، فَاتَّقُوا اللَّهَ وَأَطِيعُونِ۔ اللہ پاک سُنٛد تقویٰ کٔرِو اختیار، بیٚیہِ کٔرِو اطاعت۔ أکِس مقامس پٮ۪ٹھ کٔژِ لٹہِ؟ کٔژِ لٹہِ؟ پٔکِو وۄنۍ پٔرِو حضرت ہود علیہ السلام۔ کُس، کُس، کُس؟ ہود علیہ السلام۔ جلدی حض، ٹائم چھُنہ کم، ٹائم چھُ کم۔ حضرت ہود علیہ السلام، سورۃ الشعراء، ییٚلہِ تِمو دِژ پننِس قومس دعوت، کمِچ دعوت دِژٕکھ؟ اذ قال لهم اخوهم هود، ییٚلہِ قومِ ہودس فرمو ہود علیہ السلامن، قومِ عادس فرمو حضرت ہود علیہ السلامن، قومِ عادس، ہود علیہ السلامن، كذبت عاد المرسلين، قومِ عادن جھٹلٲے تمام رسول۔ اذ قال لهم اخوهم هود، ییٚلہِ یِمن ہود علیہ السلامن فرمو کیٛاہ؟ الا تتقون۔ جوانا، وٕچھ مےٚ کُن، وٕچھ مےٚ کُن، مےٚ کُن وٕچھ۔ از سمجھ تہٕ مہربٲنی کٔرِتھ تقویٰ کیٛاہ گوٚو، تقویچ اہمیت۔ نِندٕر ما کھٔژ؟ نہ حض۔ ہود علیہ السلام دِژ پننِس قومس، قومِ عادس کمِچ دعوت؟ اتٮ۪ن تہِ پٔرِو تُہۍ بیٚیہِ دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ تھٲیِو نظر۔ فاتقوا اللہ وأطيعون۔ فاتقوا اللہ وأطيعون۔ واتقوا الذي أمدكم بما تعملون۔ ترٛیٚیہِ لٹہِ فرماوان خۄداے سۭتۍ، ہے تقویٰ، تقویٰ، تقویٰ۔ سبحان اللہ۔ کُس چھُ قرآن پران؟ کُس چھُ قرآن پران؟ اپُز ونان باخۄدا۔ حضرت صالح علیہ السلام کُس؟ بوٗزِو وۄنۍ تٔمۍ سٕنٛز دعوت۔ یہِ تہِ چھُ سورۃ الشعراء۔ بسم اللہ الرحمن الرحیم۔ كذبت ثمود المرسلين۔ قومِ ثمودن جھٹلٲے رسول۔ اذ قال لهم اخوهم صالح۔ ییٚلہِ تِمن صالح علیہ السلامن فرمو، کیٛاہ فرمونکھ؟ الا تتقون۔ کیٛاہ تُہۍ کٔرِو نا تقویٰ اختیار؟ تقویٰ کٔرۍتو اختیار۔ دوستو، اتھ مقامس پٮ۪ٹھ تہِ چھُ خۄداے بیٚیہِ دۄیہِ لٹہِ فرماوان۔ کٔژِ لٹہِ؟ کٔژِ لٹہِ؟ دۄیہِ لٹہِ۔ فرماوان، فاتقوا اللہ وأطيعون، فاتقوا اللہ وأطيعون۔ یِمن عادت چھُنہ چھکرٮ۪ن، حکایتن، لٲلن، مجنون قصن تہٕ کہانین۔ تِمو لٲگۍ پانہٕ ؤنۍ اکھ أکِس کُن اشارٕ کرٕنۍ۔ تِمن ما یی سرور؟ تِمن چھُ کانٛہہ ناو سُکھ ضروٗرت أکِس گھنٹس۔ اکھ گھنٹہٕ مۄکلیو، پتہٕ چھُنہٕ تِمن بازرس منٛز یِوان اَتھے حلال کیٛاہ گوٚو تہٕ حق کیٛاہ گوٚو تہٕ بٲطل کیٛاہ گوٚو۔ بہرحال، تُہۍ چھِو لولہٕ سان آمٕتۍ، شوقہٕ سان آمٕتۍ، محبت آمٕتۍ اللہ پاک سٕنٛدِ رضا خٲطرٕ۔ تقریباً چھِ کٔشیٖرِ ہٕنٛدِ پرٛٮ۪تھ ڈسٹرکُک جوان ییٚتہِ۔ تقریباً۔ تَمہِ نظرِ گٔے۔ سورۃ الشعراء، اتھ مقامس پٮ۪ٹھ چھُ دۄیہِ لٹہِ اللہ پاک فرماوان، امہِ پتہٕ، فاتقوا اللہ وأطيعون، فاتقوا اللہ وأطيعون۔ کٔژِ لٹہِ؟ پٔکِو سا حضرت ابراہیم علیہ السلام۔ کُس؟ ابراہیم علیہ السلام۔ پٔرِو سورۃ العنکبوت۔ وإبراهيم إذ قال لقومه، ییٚلہِ فرمو ابراہیم علیہ السلامن پننِس قومس، پننِس قومس۔ کیٛاہ فرمونس؟ اعبدوا اللہ، اے میانیو امتیو، خداے سٕنٛز کٔرِو عبادت۔ کیٛاہ کٔرِو؟ عبادت۔ سۭتی بوٗزِو۔ واتقوه۔ سبحان اللہ۔ اکھ کٔرِو اللہ پاک سٕنٛز عبادت، بیٚیہِ کٔرِو واتقوه، تٔمۍ سُنٛد تقویٰ اختیار۔ سبحان اللہ۔ یہِ کٔمۍ سٕنٛز دعوت؟ ابراہیم علیہ نبی علیہ الصلوۃ والسلام۔ ؤنِو بڑِ۔ ناراض گٔژھۍزیو نہٕ، تُہۍ دیٖزیو پوٚز جواب، یِم تُہۍ میانہِ موٗجوٗب ؤنِو۔ تۄہہِ چھا ییٖژاہ آیتہٕ تقواہَس پٮ۪ٹھ زانٛہہ بوٗزمٕژ؟ پٔکِو، حضرت لوٗط علیہ السلام۔ کُس؟ ییٚلہِ تٔمۍ دِژ دعوت، سورۃ الشعراء، بسم اللہ الرحمن الرحیم، کذبت قوم لوط المرسلین۔ قوم لوطن کوٚر مرسلینن، رسولن تکذیب، تِمو جُٹلٲے رسول، تِمو کوٚر نہٕ تصدیق، اقرار کینٛہہ۔ اذ قال لهم اخوهم لوط الا تتقون۔ ییٚلہِ لوٗط علیہ السلامن تِمن فرموو پننِس قومس، کیٛاہ تُہۍ کٔرِو نا تقوی اختیار؟ سبحان اللہ۔ اتھ مقامس پٮ۪ٹھ تہِ چھُ بیٚیہِ اکہِ لٹہِ، فاتقوا اللہ واطیعون۔ یِمن 20 دۄہن روزدر جوانو، از کٔرِو غور، روزدر چھِوا روٗدمٕتۍ کِنہٕ فاقے چھِو، فاقہٕ چھِو روٗدمٕتۍ؟ از کٔرِو غور، عبادت چھوا کٔرمٕژ کِنہٕ ایٚگزرسایز چھو کٔرمٕژ؟ تقوی۔ روزٕ چھنہٕ مقصود، روزٕ چھنہٕ مطلوب، روزٕ چھِ سبب، وسیلہٕ، ذریعہٕ تقواس۔ بے شک، بے شک، بے شک۔ ییٚلہِ نہٕ تقوی گوٚو حٲصِل، اَمیُک مطلبٕے گوٚو، أمۍ چھُنہٕ روزدر روٗدمُت کینٛہہ، أمۍ چھِ فاقہٕ دِتمٕتۍ۔ یِتھ پٲٹھۍ نماز چھِ، ان الصلاۃ تنہی عن الفحشاء والمنکر، نماز چھِ رُکاوان بے حیٲیی نِش، منکراتو نِش۔ مگر نماز پٔرِتھ مسجد منٛزٕے امام صٲبس أتھی غیبت کران، أتھی، أتھی حض صفس منٛزٕے، أچھو سۭتۍ، اَتھو سۭتۍ، کتھو سۭتۍ۔ یہِ کیٛازِ رُکیو نہٕ صفس منٛز تہِ، کیٛازِ رُکیو نہٕ یہِ گۄناہ نِش؟ یہِ چھُ نماز پران، یہِ چھُ نماز پران۔ یہِ چھُ أمِس جسم وۄتھان تھوٚد تہٕ بیٚہوان جسم۔ نماز چھُنہٕ پران۔ پران کینٛہہ۔ نماز ہُنٛد نتیجہٕ گوٚژھ نیرُن، یہِ گوٚژھ گۄناہ نِش رُکُن۔ روزن ہُنٛد نتیجہٕ گوٚژھ نیرُن، أمِس گوٚژھ تقوی گژھُن حٲصِل۔ ہے، تۄہہِ ما کھٔژ نِندٕر؟ آز۔ حضرت شعیب علیہ السلام۔ کذبت اصحاب الایکہ۔ اتھ اصحاب الایکہس چھُ لیکھان ابن کثیر، یہِ ہسا گوٚو مدین۔ کیٛاہ گوٚو؟ مدین۔ اہل مدین۔ مدینس منٛز ٲسۍ پیغمبر حضرت شعیب علیہ السلام، موسیٰ علیہ السلام سٕنٛدۍ فادر اِن لا۔ سبحان اللہ۔ کذبت اصحاب الایکہ، اہل مدینو جھٹلٲے رسول۔ ایکۃ المرسلین اذ قال لهم شعیب، ییٚلہِ قومِ مدینس فرموو شعیب علیہ السلامن کیٛاہ؟ الا تتقون۔ کیٛاہ تُہۍ کٔرِو نا کیٛاہ اختیار؟ تقوی۔ اتھ مقامس پٮ۪ٹھ تہِ دۄیہِ لٹہِ، یہِ چھُ سورۃ الشعراء۔ فاتقوا اللہ واطیعون واتقوا الذی خلقکم۔ حضرت الیاس علیہ السلام۔ وان الیاس لمن المرسلین۔ پٔرِو سورۃ الصافات۔ اللہ پاک فرمان، الیاس علیہ السلام اوس رسولو منٛز۔ اذ قال لقومہ، ییٚلہِ تٔمۍ پننِس قومس فرموو، الا تتقون۔ سبحان اللہ۔ اے میانیو قوم کیو افرادو، کیٛاہ تُہۍ کٔرِو نا اللہ پاک سُنٛد تقوی اختیار؟ تمام انبیاء دِوان قومس اکٕے دعوت، کمِچ؟ تقویچ۔ وٕچھِو ما حضرت عیسیٰ علیہ السلام، سبحان اللہ۔ سورۃ الزخرف۔ ولما جاء عیسیٰ، ییٚلہِ عیسیٰ علیہ السلام اوٚنُن تشریف، بالبینات، معجزات ہٮ۪تھ۔ قال، امہِ پتہٕ فرمووُن پننِس قومس، قد جئتکم بالحکمہ، بہٕ آوُس تۄہہِ نزدیٖک، تۄہہِ کُن اوٚنُم تشریف اللہ پاک سٕنٛدِ طرفہٕ، حکمت ہٮ۪تھ آس۔ ولأبینن لکم بعض الذی تختلفون فیہ، بیٚیہِ چھُس بہٕ تۄہہِ وضاحت سان بیان کران۔ عیسیٰ علیہ السلام فرماوان پننِس قومس، یِمن چیٖزن منٛز تۄہہِ اختلافات چھِو۔ امہِ پتہٕ فرمونکھ، فاتقوا اللہ واطیعون، اللہ پاک سُنٛد تقوی کٔرِو اختیار۔ بہٕ کرٕ بیٚیہِ رِپیٖٹ حض، مہربٲنی کٔرِتھ گُستٲخی معاف۔ پرٛٮ۪تھ کٲنٛسہِ انسانس کمیُک حُکم؟ پٔتمٮ۪ن کِتابن منٛز تہِ کمیُک حُکم؟ یتھ کِتابہِ منٛز تہِ کمیُک حُکم؟ تمام رسولن کمیُک حکم؟ حضور علیہ الصلوۃ والسلامن الگ کمیُک حکم؟ ازواج مطہراتن کمیُک حکم؟ با ایمانن دۄن مقامن پٮ۪ٹھ یِم اسہِ پٔرۍ آز کمیُک حکم؟ ؤنِو بڑے۔ تمام انبیاء علیہم الصلوۃ والسلامو دِژ پننِس پننِس قومس کمِچ دعوت؟ پوٚرا اَسہِ اوٚتام؟ اہن حظ۔ بوٗزِو وۄنۍ نبی سٕنٛز قومس تقوہٕچ دعوت۔ سبحان اللہ۔ نبی پاکن صلی اللہ علیہ وسلم۔ یہِ پٔرِو تُہۍ سورہ احزاب۔ کیٛاہ پٔرِو؟ سورہ احزاب۔ بیٚیہِ پٔرِو تُہۍ سورہ نساء۔ زُوان وندے کیٛاہ پٔرِو؟ سورہ نساء۔ ییٚلہِ تہِ نبی خطبۃ الحاجہ، واریاہ بوٗزِو، اتھ چھِ ونان خطبۃ الحاجہ، الحمدللہ نحمدہ ونستعینہ ونستغفرہ ونؤمن بہ ونتوکل علیہ، اتھ چھِ ونان حدیثس منٛز خطبۃ الحاجہ۔ ییٚلہِ تہِ حضور خطبۃ الحاجہ ٲسۍ نا پران، چاہے نکاح مجلس منٛز، چاہے جمعہ دۄہ، چاہے بیٚیہِ کُنہِ مجلس منٛز، پرٛٮ۪تھ خطبس پتہٕ اوس حضور یِم ترٛےٚ آیتہٕ ضروٗری پران۔ کٔژ آیتہٕ؟ ترٛےٚ آیتہٕ۔ کاش وندے تُہۍ ما گٔیوٕ ڈسٹرب؟ یِم ترٛےٚ آیتہٕ اوس تاجدارِ کائنات پران، مگر ترٛٮ۪شوٕنی آیتن منٛز چھُ تقویٰ، تقویٰ، تقویٰ۔ وٕچھِو، اکھ آیت گٔے یہِ۔ وٕچھِو، یا ایھا الذین آمنوا اتقوا اللہ۔ اے با ایمانو، خداے سُنٛد کیٛاہ کٔرِو اختیار؟ تقویٰ۔ وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما۔ یہِ گٔے سورہ احزابٕچ آیت، اتھ منٛز آیہِ تقوہٕچ ذِکر کٔژِ لٹہِ؟ اکہِ لٹہِ۔ کٔژِ لٹہِ آیہِ؟ بوٗزِو سورہ نساءٕچ آیت، اتھ منٛز آو دۄیہِ لٹہِ تقوہٕچ ذِکر۔ یہِ آیت اوس تاجدارِ کائنات پران خطبس منٛز، یا ایھا الناس اتقوا ربکم، اے لُکو، پننِس پروردگار سُنٛد تقویٰ کٔرِو اختیار۔ گوٚو اکھ، الذی خلقکم من نفس واحدۃ وخلق منها زوجها وبث منهما رجالا کثیرا ونساء واتقوا اللہ الذی تساءلون به والارحام۔ اتھ آیتس منٛز کٔژِ لٹہِ آو تقویٰ؟ ہُتھ آیتس منٛز کٔژِ لٹہِ آو؟ یِم آیتہٕ اوس تاجدارِ کائنات پران پرٛٮ۪تھ خطبۃ الحاجہ پتہٕ۔ تِم آیتہٕ، یِمن آیتن منٛز ترٛیٚیہِ لٹہِ چھُ خداے ہٮ۪س دِوان، تاجدار تہِ اوس ہٮ۪س دِوان، تقویٰ، تقویٰ تہٕ تقویٰ۔ یہِ گٔے نبی سٕنٛز دعوت۔ وۄنۍ باسیوا تۄہہِ تھوڑا أزۍ پٮ۪ٹھ یِمو قرآنِ مجیٖد کیو آیے کریٖمو سۭتۍ کہِ تقوی چھُ سورُے؟ اہن حظ، سورُے حظ۔ تیٚلہِ کتھ کٔرۍتو۔ پٔکۍتو برونٛٹھ۔ یِم آیات چھِنہ خداے کران بیان۔ کیٛاہ کران بیان؟ آیات۔ تۄہہِ کھٔژوٕ نِندٕر؟ یِمن آیاتن ہُنٛد بیان کرنُک مقصد کیٛاہ چھُ؟ دٔپِو، اَسہِ چھَنہٕ پتہ۔ قرآن دپان سورہ بقرہس منٛز، کذالک یبین اللہ آیاتہ للناس۔ للناس۔ میانہِ محبوبہ، اسی طرح چھُ اللہ پاک یِم آیات کران واضح بیان، یا تُہنٛدِ ذٔریعہٕ معجزات ہاوان، نشٲنی ہاوان۔ کیوں؟ لعلہم یتقون، تاکہ سٲری بنن تقویٰ گزار۔ قرآن کہِ نٲزِل کرنُک مقصد تقویٰ، دعوت انبیاءُک مقصد تقویٰ۔ پرٛٮ۪تھ انسٲنی فردس، پرٛٮ۪تھ کائنات کِس انسانس دعوت تقویٰ۔ نبی پاکن ہٕنٛز پرٛٮ۪تھ خطبس منٛز دعوت تقویٰ۔ روزن ہُنٛد مقصد کیٛاہ؟ آخر یہِ تقویٰ چھُ کیٛاہ؟ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ وۄنۍ وَنو بیٛاکھ کَتھ، یہِ نہ ناراض گٔژھِو۔ قابیلن کٔر قربٲنی، ہابیلن تہِ کٔر قربٲنی۔ یِم کٔمۍ سٕنٛدۍ نیٚچوۍ؟ آدم علیہ السلام سٕنٛدۍ زٕ فرزند۔ قابیلن کٔر قربٲنی، تھٲوٕن پہاڑس پٮ۪ٹھ۔ ہابیلن کٔر قربٲنی، تھٲوٕن پہاڑس پٮ۪ٹھ۔ تَمہِ ساتہٕ اوس یِہوٚے طریٖقہٕ، نار آو تہٕ تٔمۍ نی ہابیل سٕنٛز قربٲنی۔ یعنی اَمیُک مطلب گوٚو، ہابیل سٕنٛز قربٲنی گٔے قبوٗل۔ ہابیل سٕنٛز قۄربٲنی گٔے قبوٗل۔ تی گوٚو نا اَمیُک مطلب؟ قرآنن کیٛاہ کوٚر بیان؟ وارٕ بوٗزِو، وارٕ بوٗزِو۔ یُس أسۍ یہِ نٮ۪ماز چھِنا پران، دِ قرآن یوٗرۍ۔ قرآن دِیِو یوٗرۍ۔ مےٚ چھُنہٕ اَتھ سۭتۍ غرض نٮ۪مازِ تۄہہِ ثواب میلِوا۔ مےٚ چھُنہٕ غرض اَتھ سۭتۍ نٮ۪مازِ ثواب میلیا یا نہ میلیا۔ بہٕ کَرٕ أکِس چیٖزَس پٮ۪ٹھ قسم، بہٕ کَرٕ قسم۔ یہِ چھُنا قرآن، یہِ چھُنا قرآن؟ اہن حظ۔ بہٕ چھُس حلف تُلان، حلف ییٖتٮ۪ن مُسلمانن برونٛٹھ کنہِ۔ قبوٗل کرن وول نہ کرن وول چھُ، سُہ چھُ خۄدایس تام، سُہ چھُنہٕ مےٚ تام کینٛہہ۔ سُہ دِیہِ کٲنٛسہِ نٮ۪ماز پرنَے تہِ لچھِ بزن وقتن ہُنٛد ثواب، دَپٮ۪س، یہِ چھِ میٲنۍ مرضی۔ خۄدایے چھُ۔ مگر یوٚتام مےٚ تۄہہِ پٮ۪ٹھ نظر چھِ تہٕ مسجدن منٛز یوٚتام بہٕ اژان چھُس، حلف چھُس تُلان، شریعتن چھَنہٕ یہِ نٮ۪مازٕے یۄس تُہۍ نٮ۪ماز چھِو پران۔ حلف چھُس تُلان۔ بے شک، بے شک۔ یہِ چھَنہٕ نٮ۪مازٕے شریعتن یۄس تُہۍ نٮ۪ماز چھِو پران۔ یتھ منٛز نہٕ ارکانن ہٕنٛز تعدیل آسہِ، یتھ منٛز نہٕ ارکانن ہٕنٛز تعدیل آسہِ، سۄ چھےٚ نٮ۪ماز؟ 50 لٹہِ پرنٲو تاجدارن اکہِ دۄہ پانس برونٛٹھ کنہِ شخص اکھ نٮ۪ماز نَے۔ ارٕ پانس کھےٚ کتھ پانس۔ 50 لٹہِ۔ یہِ چھِ سٲرٕے فارمیلٹی، یہ اندر والی کائنات نہیں ہے، یہِ چھُ بس جسم۔ بیت المسجد منٛز سُے فتنہٕ یُس ساروی کھۄتہٕ گۄڈٕ آسہِ نٮ۪مازِ گژھان۔ ژھۄپہٕ کری نہٕ۔ تُہۍ آزمٲیزیو یہِ، ژھۄپہٕ کری نہٕ سُہ۔ وجہ کیٛاہ چھُ؟ مقصوٗدٕے ییٚلہِ نہٕ پتہ چھِ، مطلوٗبٕے ییٚلہِ نہٕ پتہ چھِ، منزلٕے ییٚلہِ نہٕ پتہ چھِ، اَسہِ چھُ پتہ فاقہ چھُ 14 گھنٹن دیُن، ہتا تٔمِس کیٛاہ گژھِ فاقہٕ سۭتۍ؟ تٔمِس ہا چھُ چون اصلاح چھُ سُہ یژھان۔ چٲنۍ سٲرٕے اصلاح چھِ تقراہس منٛز۔ بہٕ گوس حٲران۔ یہِ چھُ امام غزالی سٕنٛز احیاء العلوم۔ یہِ کیٛاہ چھُ یتھ ییٚمہِ سایڈٕ لیکھِتھ اکھ تہٕ زٕ؟ اہن حظ۔ اتھ چھِ ستھ حصہٕ۔ کٔژ؟ ستھ حصہٕ۔ یہِ چھُ گۄڈٕنِکۍ زٕ حصہٕ، عربِکس منٛز چھِ یہِ امام غزالی۔ اورٕ بوٗزِو۔ ستن حصن منٛز چھُ، اتھ چھُ کوٚرمُت اتحاف السعادة للمتقین شرح 40 صفحن منٛز۔ اگر علماء چھِ ونان، اگر یہِ کتاب پرِ کانٛہہ، مطالعہ کرِ، سورُے دیٖن چھُ اتھ منٛز۔ میلیو پران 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 گوس اتھ منٛز نہٕ تقویٰ کُنی جایہِ۔ بہٕ گوس حٲران، اما اتھ منٛز کیازِ نہٕ تقویٰ؟ پران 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 پران، زُہد تہِ، ورع تہِ، زکوٰۃ تہِ، نماز تہِ، روزٕ تہِ، حج تہِ، تلاوت تہِ، بیٚیہِ نہٕ ظٲہری یوت کینٛہہ، بٲطن تہِ، اعمال تہِ، عبادات تہِ، اخلاق تہِ، معاشرت تہِ، معاملات تہِ، تمام مسائل علمٕکۍ، تمام بیانات۔ ییٚلہِ بہٕ پران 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 گوس، یہِ کیٛاہ وجہ؟ دپان، ییٚمِس یہِ سٲرٕے کتاب ذہنس منٛز ژاے، پتہٕ سٲرٕے اتھ پٮ۪ٹھ عمل کرن، ییٚمِس امام غزالی سٕنٛز ستھ حصہٕ احیاء العلوم وجودس منٛز ژاے، یہِ سورُے کٔرِتھ چھُس پتہٕ تقویٰ حٲصِل گژھان۔ تکبیر! اللہ اکبر! یا رسول اللہ! یا رسول اللہ! یا علی، یا علی! یہِ چھُنا گاش ییٚلہِ چھُنا آسان، تۄہہِ چھُو وُچھمُت؟ ییٚلہِ آمہس چھُنا، آمہس نہٕ، یُس انہِ گٔٹِس منٛز آسہِ نا، ییٚمِس نہٕ پنُن پلو تہِ انہِ گٔٹِس منٛز اَتھِ یی، پنُن اَتھٕ تہِ اَتھِ یی، اگر تٔمِس آفتاب گژھِ نا برونٛٹھ کنہِ کھڑا اچانک، تٔمِس کیٛاہ گژھِ؟ تٔمِس گژھِ دُگوش، تٔمِس چھُ چکر یِوان۔ یہِ کتھ پٮ۪ٹھ ووٚن مےٚ؟ زٕے وَتہٕ چھو تۄہہِ أزکٮ۪ن مےٚ عٲجِز سُنٛد واز بوزن والٮ۪ن۔ یہِ چھُنہٕ میون واز، یہِ چھُ قرآن۔ زٕے وَتہٕ چھو تۄہہِ۔ یا چھُ تۄہہِ بالکل نعوذ باللہ دیٖنس بُتھ پھِرُن۔ نعوذ باللہ۔ تُہۍ دٔپِو، ہے، یہِ کیٛاہ سا کرو، کوٚت سا گژھو، اور کوٚت سا واتو؟ نتہٕ چھُ تۄہہِ سُنہری موقعہٕ وٕنکیٚنس پنٕنۍ زندگی نَیہِ سرٕ شروع کرٕنۍ۔ یہِ چھُ سورُے یہِ تُہۍ کران چھِو، یہِ چھُ سورُے ظٲہِر۔ اتھ چھُ طبرانیس منٛز حدیث، المعجم الاوسطس منٛز مےٚ پوٚرمُت۔ نہ، اوسطس منٛز، صغیٖرس منٛز، اوسطس منٛز۔ حدیث پوٚرمُت، یۄس تٕژھ چھےٚ نا تٕژھ، ییٚمہِ سۭتۍ أسۍ وَرَنڈاہَس چھِ تٕژھ کران۔ پتہٕ چھِنہٕ أسۍ سُہ تٕژھ تھاوان أنٛدرٕ کَنۍ کینٛہہ، أسۍ چھِ نیٚبرٕ کَنۍ تھاوان، تَتھ چھِنہٕ قدر اَسہِ نِش کینٛہہ۔ فرماوان یِتھَے پٲٹھۍ چھِ یہِ تٕژھ بَنان یہِ نٮ۪ماز تہٕ دِوان سُہ اللہ پاک واپس دٲرِتھ۔ جو میں سر بسجدہ ہوا کبھی تو زمین سے آنے لگی صدا، تیرا دل ہے صنم آشنا، تجھے کیا ملے گا نماز میں۔ ڈاکٹر اقبال ونان رحمہ اللہ، چشمہِ ونداس تتھ قبرِ۔ ییٚلہِ قابیلس قربٲنی گٔے نہٕ قبوٗل کینٛہہ، ہابیلس گٔے۔ خۄدایَن کٔر تَمِچ ذِکر قرآنس منٛز۔ وٕچھ کیٛاہ ووٚنُن؟ دوٚپُن، "انما یتقبل اللہ من المتقین۔" دوٚپُن، خۄداے چھُ تٔمۍ سٕنٛزٕے یٲژ نیکی کران قبوٗل، ییٚمِس تقویٰ آسہِ۔ سبحان اللہ۔ مےٚ دِیِو وننہٕ بُزرگو، کٲنٛسہِ ہُنٛد صدقہٕ نہٕ قبوٗل، کٲنٛسہِ ہُنٛد زکوٰۃ نہٕ قبوٗل، کٲنٛسہِ ہُنٛد مسجدِ چندٕ کرُن نہٕ قبوٗل، کٲنٛسہِ ہُنٛد نماز پرٕنۍ نہٕ قبوٗل، کٲنٛسہِ ہُنٛد مسجد نیرُن سحرس نہٕ قبوٗل، سحری نہٕ قبوٗل، افطار نہٕ قبوٗل۔ تُہۍ دٔپِو، کیسے بولتا ہے، کیا بولتا ہے؟ اتھ چھِ ونان عربیس منٛز حصر، حصر۔ ہے صاد ترے۔ تُہۍ پٔرۍزیو، اپارِ کنۍ چھِ أسۍ اہل الحدیث برادری۔ مےٚ کوٚر زورٕ اَمی تفسیٖرُک منتخب، تاکہِ تۄہہِ جوانن یی سمجھ، یِمن تہٕ اَسہِ درمیان ییٖتۍ اختلافات چھِ، اختلافات آسنہٕ باوجود وہ ہمارے بھائی ہیں، ہم ان کے بھائی ہیں۔ وہ مسلمان ہیں، ہم بھی مسلمان ہیں۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ییٚتہِ چھُ درٛیگامُک کیٛاہ وَنہِ کانٛہہ بنیٖرِتھ، بہٕ نیرٕ درٛیگام منٛز، پَتہٕ کَرِ شامَس مسجد منٛز فتنہٕ کھڑا۔ دَپہِ ہے، أمۍ کیٛاہ ووٚن یہِ؟ ییٚتہِ کَس چھُنہٕ کٔشیٖرِ منٛز رِشتہٕ پانہٕ ؤنۍ؟ بستی منٛز گوٚو رِشتہٕ، پانہٕ ؤنۍ گوٚو ہمسایہِ گرُک، پِترات، خانٛدر، فنکشنز، فتنہٕ گوٚو ممبرس پٮ۪ٹھ۔ جوانو، کتھ سٔنِو، کتھِ سٔنِو، دٮ۪ماغس یِیِو کٲم۔ تٔمِس مولویس مہٕ دِیِو ممبرس پٮ۪ٹھ جاے، یُس مسجد بنایہِ زٕ مسجد، غرض بنایہِ زٕ غرض۔ اورٕ کھسہِ تہٕ بس فتنہٕ، اورٕ آو تہٕ بس فتنہٕ، بس مخالفت۔ مولویَن تہِ چھُس بہٕ گُزٲرِش کران، جوانس ؤنِو تی، یہِ أمِس زندگی منٛز بکار لگہِ۔ سانہِ مجلسہِ منٛز چھِ اہل حدیث آسان، بہٕ چھُس شاہین اللہ پران۔ تِم چھِنہٕ پران ماروکھا، بہٕ چھُس پران، مےٚ چھِنہٕ تِم اعتراض کران کینٛہہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ اس لیے ہاں، اختلافات چھِ، تِم چھِ علمی۔ کیٛاہ چھِ؟ علمی۔ سۄ چھَنہٕ لیٚکھ لیٚکھ چھَنہٕ تَتھ منٛز کینٛہہ۔ تَتھ منٛز چھُنہٕ نالَس تھپھ کِہیٖنۍ تہِ۔ بیٛاکھ بیمار۔ جوانو، تُہۍ نِیِو کمانڈ، کمانڈ نِیِو تُہۍ۔ ڈسٹرکٹ بڈگومٕے یوت روٗد وۄنۍ کُنہِ کُنہِ جایہِ سُہ، ییٚتہِ نہٕ جوان کمانڈ چھِ نِوان۔ تۄہہِ چھُو کھڑا گژھُن، پردٕ چھُ تھوٚد تُلُن۔ اہن حظ۔ یُس مجلس امنس خراب کرِ، اس کو پٹک کے باہر کرنا ہے۔ تفسیر چھِ قاضی شوکانی صٲبٕنۍ، ناو چھُس فتح القدیر۔ تِم چھِ لیکھان اتھ منٛز، فرماوان، انما گوٚو حصر۔ وٕچھِو کیٛاہ لیکھان، دپان، یعنی متقی سٕنٛزٕے یٲژ نیکی چھِ قبوٗل گژھان، بیٚیہِ چھَنہٕ کٲنٛسہِ نیکی قبوٗل گژھان۔ یہِ گوٚو تقویٰ۔ پٔکِو بوٗزِو بیٛاکھ۔ تَمے چھُ أتھۍ آیتس تحت حافظ ابن کثیر لیکھان تفسیر ابن کثیرس منٛز۔ فرماوان حضرت ابو درداء رضی اللہ تعالیٰ عنہ، فرماوان، اگر مےٚ پتہ لگہِ کہِ میٲنۍ اکھ نماز گٔے قبوٗل، یہِ کینٛژھا دُنیاہس منٛز چھُ، اگر تہِ سورُے آسہِ مےٚ نِش، تَمہِ کھۄتہٕ زیادٕ چھُم پسنٛد اگر مےٚ پتہ لگہِ اکھ نماز گٔے قبوٗل۔ کیٛازِ حظ چھُ یہِ پسنٛد؟ دپان کیٛازِ؟ پتہٕ پٔرٕن یِہوٚے آیت، دوٚپُن، انما یتقبل اللہ من المتقین۔ دوٚپُن، خۄداے دپان، بہٕ چھُس قبوٗل کران متقیس۔ تَمیُک مطلب گوٚو، ییٚلہِ مےٚ اکھ نماز قبوٗل گٔے، پتہٕ چھُس متقی۔ کوٚت چھُس مُتقی؟ تۄہہِ کھٔژوٕ نِندٕر؟ اللہ اکبر، اللہ اکبر۔ بُزرگو، بہٕ رُکہٕ نہٕ کینٛہہ، نہ ہٮ۪مو بہٕ تۄہہِ وۄنۍ جواب۔ 7-8 مِنٹ چھِ، 8 مِنٹن تام کوتاہ واتہٕ بہٕ اَن؟ مےٚ ہیوٚک نہٕ گۄڈٕنیُک حصہٕ تہِ موضوعس کمپلیٖٹ کٔرِتھ کِہیٖنۍ تہِ۔ امام قرطبی لیکھان، اس سے قبل أسۍ چھِ بجہِ عیٖز پٮ۪ٹھ کران قربان ماز تہٕ خوٗن۔ سورہ حج، اللہ پاک فرمان، "لن ینال اللہ لحومها"، دپان، مےٚ نِش چھُنہٕ ماز واتان، "ولا دماؤها"، نہ چھُ مےٚ نِش خوٗن واتان۔ تفسیر قرطبیس منٛز کیٛاہ چھُ عبداللہ بن عباس تہِ فرمان، یعنی ان کی طرف ہرگز نہیں چڑھتا، نہ خوٗن تہٕ نہ ماز، انہیں ہرگز نہیں پہنچتا، نہ خوٗن تہٕ نہ ماز۔ تیٚلہِ کیٛاہ؟ "ولکن ینالہ التقوی منکم"۔ تُہنٛدِس دِلس منٛز، ییٚمِس ییٚمِس منٛز تقوی آسہِ، قربان کوٚرتن جانور، نہ واتہِ ماز تور نہ خوٗن، چانہِ دِلُک تقوی واتہِ۔ چانہِ دِلُک تقوی واتہِ۔ چانہِ دِلُک تقوی واتہِ۔ توجہ۔ اتھ لیکھان امام قرطبی تفسیر الجامع لاحکام القرآنس منٛز، تفسیر ابی سعود، تفسیر فتح القدیر، تفسیر السعدی، فرمان، خداے چھُنہٕ یِہُنٛد خوٗن تہٕ ماز قبوٗل کران۔ دپان، تٔمِس تام چھُ واتان بس تقوی۔ دپان، یعنی ییٚمہِ چیٖزٕ سۭتۍ مقصوٗد آسہِ تۄہہِ رۄب سٕنٛز رضا، سُے چیٖز چھُ رۄب قبوٗل کران۔ تٔتھۍ چھُ نِوان پانس کُن۔ تٔتھۍ چھُ نِوان پانس۔ اور تٔمۍ سٕے شخصہٕ سُنٛد چھُ بوزان تہٕ تٔمِس چھُ ثواب کران عطا۔ پٔکِو برونٛٹھ بُزرگو، وۄنۍ گٔے عبادت، کانٛہہ تہِ عبادت، اوٚتام ٲس روزٕ، وۄنۍ گٔے کانٛہہ تہِ عبادت۔ پرٛٮ۪تھ کانٛہہ عبادت چھِ ذٔریعہٕ، یہِ تھٲیِو دِل کِس ژٔٹِس نقش کٔرِتھ۔ عبادت چھَنہٕ مقصوٗد کینٛہہ۔ پرٛٮ۪تھ کانٛہہ عبادت، حج، روزٕ، زکوٰۃ، پوٚز وَنُن، معاملات درست تھاوُن، رِشوت نِش بچُن، بیٚیِس مدد کرُن، حیا، شرم، یۄس تہِ کانٛہہ نیکی چھِ، دوستو، پرٛٮ۪تھ کانٛہہ عبادت چھِ سبب، ذریعہٕ، وسیلہٕ۔ پر سورہ بقرہ، آیت نمبر 21، یا ایھا الناس اعبدوا ربکم الذی خلقکم۔ اے لوکو، پروردگار سٕنٛز عبادت کٔرِو، پننِس رۄب سٕنٛز، ییٚمۍ تُہۍ پٲدٕ کٔرنو، والذین من قبلکم، بیٚیہِ کٔرِن تِم پٲدٕ یِم تۄہہِ برونٛٹھ ٲسۍ۔ خدایا، اَمہِ سۭتۍ کیٛاہ گژھِ؟ فرمووُن، لعلکم تتقون۔ پرٛٮ۪تھ کُنہِ عبادتُک مقصد کیٛاہ؟ تقوی۔ گوٚو، پرٛٮ۪تھ کانٛہہ عبادت کٔرِتھ میلیوس تقوی، تٔمۍ چھِ عبادت کٔرمٕژ۔ میلیوس نہٕ، أمۍ چھَنہٕ عبادتٕے کٔرمٕژ۔ أمۍ چھَنہٕ عبادتٕے کٔرمٕژ۔ أمۍ چھَنہٕ عبادتٕے کٔرمٕژ۔ بہٕ رُکہٕ ییٚتھی۔ وۄنۍ کَرٕ بہٕ یہِ بدل پٲٹھۍ کنکلیوٗڈ۔ چھا ٹھیٖک؟ گۄڈٕنِکِس حصس 10 مِنٹ چھِ، یہِ ؤنِو تیٚلہِ مایکہِ پٮ۪ٹھ تُہۍ۔ مایکہِ پٮ۪ٹھ ؤنِو۔ جزاک اللہ، جزاک اللہ۔ تھٲیِو تشریٖف۔ تھٲیِو تشریٖف۔ ژۄن نعرٕ گٔے پتہٕ، تُہۍ بوٗزِو کتھ، کتھ سمجھِو۔ مےٚ چھُ الترغیب و ترہیبس منٛز، نعرس ترٛاوُس تھپھ۔ مےٚ چھُ الترغیب و ترہیبس منٛز پوٚرمُت، حافظ منذری کران حدیثس روایت، فرماوان، یُس مسجد منٛز گژھِ کتھ ہیٚچھناونہٕ کہِ نیتہٕ، یا یی مسجد منٛز کانٛہہ کتھ ہیٚچھنہٕ کہِ نیتہٕ، أمِس چھُ اتھ نیتس قبوٗل حجُک ثواب۔ کمیُک، کمیُک، کمیُک؟ قبوٗل حجُک ثواب۔ قبوٗل حجُک ثواب۔ بہٕ پکہٕ جلدی، توجہ سان بوٗزِو بُزرگو۔ بہٕ کرٕ بدل پٲٹھۍ وۄنۍ کنکلیوٗڈ تقوی۔ أزکہِ مجلسہِ منٛز موضوع۔ اَسہِ اوس گۄڈٕنیُک حصہٕ تقوہٕچ، اَتھ پٮ۪ٹھ پَرِ اَسہِ تقریٖباً 10-13 آیتہٕ۔ یہِ تہِ ووت نہٕ وُنہِ قرآن چو آیتو سۭتۍ یہِ حصہٕ اَنٛد کینٛہہ۔ وُنہِ چھِ اَتھ اکھ کینٛہہ مقامات بیان کرنے، مگر بہٕ چھُس یژھان تۄہہِ برونٛٹھ کنہِ اکھ مقام بیٚیہِ پرُن، سُہ پرٕ بہٕ اختتامس پٮ۪ٹھ۔ تۄہہِ چھا توجہ؟ حدیث یِم تہِ تقوی کِس اہمیتس پٮ۪ٹھ چھِنہ، تِمو منٛز پرٕ بہٕ اکُے حدیث۔ تِم چھِ تقریباً 15 کِنہٕ 12 حدیث مےٚ لیکھمٕتۍ۔ بہٕ پرٕ اکُے حدیث تقوی کِس اہمیتس پٮ۪ٹھ۔ امہِ حدیث پاک پتہٕ یِمو أسۍ سۭتی تقوی کِس معناہس پٮ۪ٹھ۔ تہٕ أتھۍ سۭتۍ کرو أسۍ اختتام۔ توجہ، اکُے حدیث پرٕ بہٕ۔ یہِ حدیث چھُ، کر سا تھپھ یتھ۔ یہِ حدیث چھُ مسند احمدس منٛز، سنن ابی داؤدس منٛز، ترمذیس منٛز، ابن ماجہس منٛز، دارمیس منٛز۔ حضرت عرباض بن ساریہ، بڑِ پٔرِو رضی اللہ تعالیٰ عنہ، روایت کران۔ اور حدیث بوٗزِو بزرگو، حدیث فیبریکیٹڈ موضوع نہیں ہے۔ تۄہہِ چھا توجہ؟ اہن حظ۔ فرماوان حضرت عرباض، آقا علیہ الصلوۃ والسلام اوٚن اکہِ دۄہ تشریف، یِمو پرنو نماز۔ ییٚلہِ نماز مۄکلٲوٕکھ پرنٲیِتھ تاجدارِ کائنات علیہ الصلوۃ والسلام، امہِ پتہٕ گٔے اَسہِ کُن متوجہ۔ متوجہ گٔے تہٕ فرمووُکھ واز، اکھ مؤثر واز۔ فرماوان کٲنٛسے رُکیو نہٕ اشک، پرٛٮ۪تھ کانٛہہ چھُ ودان۔ امہِ آیہِ فرموو تاجدارِ کائنات علیہ الصلوۃ والسلام واز۔ فرمووُن سٲنۍ دِل کھوٗژۍ۔ اکھ شخص گوٚو مجلس منٛز کھڑا، عرض کوٚر یِتھ پٲٹھۍ، یہِ گوٚو، کیٛاہ چھُ أمِس ناو؟ شوکت صٲب، أہٕنٛدِس مٲلِس کٔرِن خۄداے درجات بُلند۔ ییٚتہِ چھِ دریگامس منٛز واریاہ آسن وٲلۍ تہِ۔ تیٚلہِ اوسُس بہٕ پران، آز چھُس پران۔ ییٚلہِ أمۍ سٕنٛدۍ مٲلۍ تَمہِ ساتہٕ مےٚ ووٚن، ییٚتہِ مسجد منٛز نیٖرِتھ، دوٚپُن، اَتھ چھُ پٮ۪وان پرنس لِٹریچرُک ضروٗرت۔ اگر زانٛہہ پونٛسہٕ آسہِ، کِتاب آسہِ ضروٗرت، مےٚ ٲسۍ زِ وَنان۔ خۄدایا، قبر کرُس پُرنوٗر، قبر کرُس پُرنوٗر، قبر کرُس پُرنوٗر۔ اللہ اکبر۔ بزرگو دوستو، یِتھ پٲٹھۍ یہِ گوٚو تھوٚد، نہ حظ سادٕ زٕ۔ اَتہِ گوٚو اکھ شخصا کھڑا، عرض کوٚرُن، آقا، نصیحتا کٔروٕ آز تَمہِ آیہِ، باسان چھُ زن چھُ تۄہہِ الوداع گژھُن۔ تِتھ پٲٹھۍ کٔروٕ نصیحت، یِتھ پٲٹھۍ الوداع گژھن وول شخص چھُ نصیحت کران۔ آز کٔرِو نا اَسہِ کینٛہہ وصیتا۔ تُہۍ وٕچھِو تَتھ موقعس پٮ۪ٹھ کیٛاہ وصیت کرِ تاجدار۔ یَتھ موقعس پٮ۪ٹھ سٲری صحابہ چھِ وَنان، عرض کوٚرُکھ ودان ودان، وصیت کر حظ، نصیحت کر حظ۔ تاجدارِ کائناتو فرموو اورٕ واپس، فرمووُکھ آقا علیہ الصلوۃ والسلامو، اوصیکم بتقوی اللہ۔ صحابو، بہٕ چھُسو تۄہہِ وصیت کران تقویہٕچ۔ سبحان اللہ۔ اتھ موقعس پٮ۪ٹھ تہِ کیٛاہ؟ تقوی۔ تقوی، تقوی، تقوی۔ اتھ موقعس پٮ۪ٹھ صرف تقوی، صرف تقوی۔ ہے، تۄہہِ کھٔژوٕ نِندٕر؟ کیٛاہ صرف؟ حجۃ الوداع گوٚو نا؟ پٔرِو حدیث ترمذی، شیخ البانی رحمہ اللہ، اہل الحدیث برادری ہُنٛد عربُک محدث اوس یہِ، یِم درٛاے دُنیا منٛزٕ۔ اللہ پاک کٔرِنَس درجات بُلند۔ آمین۔ مسجدے یوت چھِ اَسہِ الگ، قبرستان چھُ اَسہِ یِکوَٹے۔ تَتہِ ٲسۍزیو پَران، السلام علیکم بریلویا۔ تَتہِ گوٚو، السلام علیکم یا اہل دیوبند تہِ ٲسۍ منٛز، اہل حدیث تہِ ٲسۍ منٛز، جماعت تہِ ٲسۍ منٛز، حنفی تہِ ٲسۍ منٛز۔ پتہ چلا، چاروں کے چاروں مسلمان ہیں، مسلمان ہیں، مسلمان ہیں۔ تکبیر۔ اللہ اکبر۔ یا رسول اللہ۔ اختلافات چھِ بے شمار۔ تِم کیٛاہ چھِ؟ علمی۔ تَتھ چھِ دِوان کِتابہِ کِتاب جواب۔ علمس دِوان علم جواب۔ یتھ طبقس منٛز چھُ واریاہ زیادٕ اَسہِ علمٕچ لَے دِنۍ۔ بے شک۔ توجہ، ییٚلہِ حجۃ الوداع گۄڈٕنیُک خطاب، گۄڈٕنیُک کیٛاہ فرمووُکھ؟ اتقوا اللہ ربکم۔ اے میانیو اُمتیو، اللہ پاک سُنٛد تقوی کٔرِو اختیار۔ دوستو، تقوی کیٛاہ گوٚو؟ تقوی کیٛاہ گوٚو؟ What means تقوی؟ توجہ، گستاخی معاف، تُہۍ تھٲیزیو توجہ، أتھۍ پٮ۪ٹھ چھُ اَسہِ آز اختتام کرُن۔ تقوی کیٛاہ گوٚو؟ مولا علی رضی اللہ تعالیٰ عنہ فرماوان، تقوی گوٚو گۄنہس پٮ۪ٹھ یُس زور چھُ دِوان، اصرار کران گۄنہس پٮ۪ٹھ، یہِ زور ترک کرُن، یہِ اصرار گۄناہ ترک کرُن، گۄناہ نِش پتھ ہٹُن، عبادت کرٕنۍ، پتہٕ نہٕ تتھ عبادتس پٮ۪ٹھ اعتبار کرُن کینٛہہ، تس تہٕ دپُن، خدایا، عبادت کر مےٚ دِ جنت، تس دپُن، نہ، مےٚ کٔرٕے نہٕ عبادتٕے۔ ہے، یُس 10 دۄہن چھُ نماز پران کنٹینیو، تٔمِس چھُ تیُتھ تکبر آسان، تیُتھ تکبر۔ اور یاد تھٲیِو، کائناتُک گۄڈٕنیُک گۄناہ چھُنہٕ قتل کینٛہہ، شرک کینٛہہ، کفر کینٛہہ، عناد کینٛہہ، حسد کینٛہہ، بدکاری کینٛہہ۔ کائناتُک گۄڈٕنیُک گۄناہ چھُ تکبر۔ سُہ گوٚو یُس شیطانن کوٚر، ازروُناس۔ کائناتُک گۄڈٕنیُک گۄناہ چھُ تکبر۔ ہے، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مولا علی فرماوان، عبادت کٔرۍ کٔرۍ، یِم نہٕ عبادتس پٮ۪ٹھ بھروسہٕ کران۔ یہِ چھِ یِہٕنٛز ڈیفینیشن تقواہس۔ اب آگے آئیے، شیخ حسن بصری کیٛاہ فرماوان؟ فرماوان، خدایس بغٲر مہٕ کر اختیارٕے کینٛہہ، یِہوٚے گوٚو تقوا۔ خدایس بغٲر مہٕ کر اختیارٕے کینٛہہ، یِہوٚے گوٚو تقوا۔ ابراہیم بن ادہم کیٛاہ فرماوان رحمہ اللہ؟ فرماوان، یِتھ پٲٹھۍ ظٲہِر چھُکھ سجاوان خلقن ہٕنٛدِ خٲطرٕ، یِتھے پٲٹھۍ سجاو بٲطن مٲلکہٕ سٕنٛدِ خٲطرٕ۔ مولا علیس چھُ نیٚچُو، مولا علیس امام حسین، تس چھُ نیٚچُو امام زین العابدین، تس چھُ نیٚچُو امام باقر، تس چھُ نیٚچُو امام جعفر صادق۔ امام جعفر صادق چھُ پننٮ۪ن مُریٖدن منٛز لٲگِتھ چھُس بۄہرِ ٹاٹھ۔ اللہ۔ نہ، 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 قۭمتی لباس۔ قۭمتی لباس چھُ لٲگِتھ، قۭمتی لباس۔ امام جعفر صادقس، ییٚمِس مُتعلق امام اعظم ابو حنیفہن فرموو 80 وُہٕرۍ۔ عرض کوٚرُس، حضرت کٔژ وُہُر چھُکھ؟ فرمونکھ، 2 وُہُر چھُس۔ حضرت، ژےٚ چھُے ریش سفید، 2 وُہُر کیازِ چھُکھ؟ فرمونکھ، لولا سنتان لہلک النعمان۔ فرمونس، بوز ہو، کتابِ ورقس پٮ۪ٹھ تکبر کرن والہِ جوانا، کۭتیاہ ورق چھی پٔرمٕتۍ؟ کۭتیاہ ورق چھی پٔرمٕتۍ؟ امام اعظم ابو حنیفہ فرماوان، 3999 استادن نِش پٔرِتھ، اگر نہٕ زٲری آیے یِم امام جعفر مرشدس نِش، ہلاک گٔیوس، ہلاک گٔیوس، ہلاک گٔیوس۔ ژےٚ چھُسے بہٕ بار بار ونان، ژٕ چھُکھ اہلِ اعتقاد، یہِ وتھ چھِ کرۭٹھ وتھ، یہِ چھَنہٕ سٲرٕے ایٚگزرسایزو سۭتۍ یہِ وتھ اند گژھان کینٛہہ، اند لگان اتھ وتہِ کینٛہہ۔ ژےٚ ووٚنے مےٚ کٲنٛسہِ روحٲنی بُزرگس نِش گژھ، سُہ کری ایکس رے، ژےٚ تری فکرِ ژےٚ منٛز کُس کُس عٲب چھُ، ژےٚ منٛز کُس کُس گۄناہ چھُ، ژےٚ منٛز کۄس کۄس غلطی چھےٚ، ژےٚ گژھی برونٛٹھ کنہِ کھڑا۔ علاج تہِ دی، تربیت تہِ کری، وتھ تہِ ہایی۔ امام اعظم تی فرماوان، مےٚ دِتۍ 2 ؤری امام جعفر صادقس نِش تہٕ نایہِ لوٚگُم تاپھ۔ ہے، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ کیٛاہ فرماوان امام جعفر صادق؟ مُریٖدو کوٚر عرض، حضرت، تۄہہِ چھُ قۭمتی لباس لٲگِتھ، قۭمتی لباس۔ فرمونکھ، یہِ چھُ مخلوق خٲطرٕ، أنٛدرٕ کِنۍ لٲگِتھ بۄہرِ ٹاٹھ۔ فرمونکھ، سُہ چھُ خالق سٕنٛدِ خٲطرٕ۔ کُنہِ ساتہٕ چھُ عاشقس پتہٕ أنٛدرٕ بناوان بناوان یِژھ تہِ حالت گژھان۔ پر امام بیہقی، پر فاروق اعظم سٕنٛز روایت۔ فرماوان فاروق اعظم، أسۍ چھِ بِہِتھ، اورٕ آو جوان۔ کُس جوان؟ اللہ، اللہ، اللہ۔ أمِس چھِ لٲگِتھ حض نٲلۍ دُبہٕ سٕنٛز بستہٕ۔ دُبہٕ سٕنٛز بستہٕ۔ شمس فقیرس توتہِ لباس اوس۔ شمس فقیرس اوس توتہِ لباس۔ أمِس ٲس لٲگِتھ دُبہٕ سٕنٛز بستہٕ۔ ییٚلہِ یہِ آو، بیٚیہِ چھُ جوان۔ تاجدارن فرموو، انظروا الی ھذا الرجل۔ صحابو، ترٛٲیِو أمِس شخصس کُن نظر۔ قد نور اللہ قلبہ بنورہ۔ أمِس چھُ ظٲہرس منٛز دُبہٕ سٕنٛز بستہٕ لٲگِتھ، مگر أنٛدرٕ چھُ أمِس دِل کوٚرمُت خۄدایَن پننہِ نوٗرٕ سۭتۍ۔ یا رسول اللہ۔ سرکار کی آمد۔ مرحبا۔ سردار کی آمد۔ مرحبا۔ اول کی آمد۔ مرحبا۔ آخر کی آمد۔ مرحبا۔ ظاہر کی آمد۔ مرحبا۔ باطن کی آمد۔ مرحبا۔ یہِ چھُ شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر قادری صٲبن تہِ وِتھ ریفرنسز اوٚنمُت پننِس لٹریچرس منٛز تہِ یہِ کلام۔ حضورو فرمو پتہٕ فرمووُکھ، ہیو، یہِ چھُ سُہ جوان، یہِ اوس تیوٗت قۭمتی لباس لاگان، یوٗت نہٕ مکس منٛز کٕہٕنۍ لباس اوس قۭمتی لاگان۔ أمِس اوس مول موج امیر، یہِ اوس پننٮ۪ن دوستن تہِ چھاوان، آقا، یہِ کَمہِ سۭتۍ گوس؟ آقا! یہِ کَمہِ سۭتۍ گوس؟ ہے، تھوڑا جواب ؤنِو، آقا! کَمہِ سۭتۍ گوس؟ آقا! یِہوٚے سبق چھُس بہٕ ونان دۄہس تہِ تہٕ راتس۔ کیٛاہ سا، یہِ کَمہِ سۭتۍ گوٚوس؟ عشق راوراوان سیٚدٮ۪ن سادن مُسافِر ناو پاوان شہزادٕ۔ عاشقو ماجہِ زن پٔتٕر مرُن، سۄے زۄلہٕ کرِ تہٕ کوو۔ عشق چھُے تیز تلوارِ ہِنٛزِ ژنٛگہِ درُن، سۄے زۄلہٕ کرِ تہٕ سُے چھۄکھے پلہِ تہٕ کوو۔ أمِس کٔمۍ اوس یہِ حال کوٚرمُت؟ وَن بَڑِ کٔمۍ؟ وۄنۍ کیٛاہ گوٚو تقویٰ؟ أسۍ چھِ تقویٰ پَران وٕنکیٚس۔ تقویٰ گوٚو کیٛاہ؟ سیدنا فاروق اعظمن فرموو اُبی بن کعبس، فرمووُس، اُبی، تقویٰ کتھ چھِ ونان؟ دوٚپُن، حضرت، کنیو مٔنٛزۍ چھُکھ زانٛہہ درٛامُت؟ کنیو مٔنٛزۍ چھُکھ پوٚکمُت؟ فرموونس، آ، پوٚکمُت ہے چھُس۔ کِتھ پٲٹھۍ چھُکھ پوٚکمُت؟ دوٚپُن، فتشمرت، فتشمرت۔ اتھ چھُ معنی حض یِتھ پٲٹھۍ لیکھان۔ فرمان، دوٚپنس، مےٚ ؤٹۍ نا نٔرۍ۔ اکھ معنی چھُ یہِ، بیٛاکھ معنی کیٛاہ چھُ؟ بیٛاکھ معنی، اگر مےٚ رِدا ٲس، مےٚ ووٚٹ نا یِتھ پٲٹھۍ ووٚٹُم، لباس کھولُم ہیوٚر۔ تُہۍ چھِوا ییٚتہِ؟ پانس نے گژھِ کِہیٖنۍ، پانس کیٛاہ گژھِ؟ کوٚنٛڈ پھسہِ کتھ منٛز؟ یہِ تھوٚو یہِ ؤٹِتھ تہٕ درٛاوُس۔ گوٚو، بچنس چھِ ونان تقویٰ۔ اللہ اکبر۔ کتھ، کتھ؟ بچنس۔ پتہٕ چھِ اتھ بچنس درجات۔ کیٛاہ چھُس؟ درجات۔ وارٕ بوٗزِو، کر سا مایِک کھڑا، بہٕ یِمہٕ اختتامس کُن۔ مستقیما۔ فرماوان، کتاب التعارفس منٛز چھُ مےٚ پوٚرمُت، کتاب التعارفس منٛز۔ قال محمد بن سنجان، التقوى ترك ما دون الله۔ یہِ کینٛژھا خۄدایس بغٲر تہِ سورُے ترک کرُن، یہِ گوٚو تقویٰ۔ ہے، نِندرا کھٔژوٕ؟ یہِ کینٛژھا خۄدایس بغٲر تہِ سورُے ترک کرُن، تتھ کیٛاہ ونان؟ تقویٰ۔ توجہ مہربٲنی کٔرِتھ، گُستٲخی معاف، گُستٲخی معاف۔ اکھ کتاب چھِ کتاب التعریفات، از برونٛٹھ آمٕژ لیکھنہٕ تقریباً 700 ؤری، امام جرجانی سٕنٛز۔ تِم چھِ لیکھان تتھ منٛز تقویٰ کیٛاہ گوٚو۔ وارٕ بوٗزِو، فرمان، وقیل مجانبة كل ما يبعدك عن الله تعالى۔ پرٛٮ۪تھ کانٛہہ سُہ چیٖز یُس ژےٚ خۄدایس نِش دوٗر کری۔ کیٛاہ کری؟ دوٗر کری۔ تمہِ چیٖز نِش بچُن، اتھ کیٛاہ ونان؟ پٔکۍتو برونٛٹھ۔ یِژٕے یۄس تعریٖف چھِ یِم کران۔ فرماوان، التقوى في اللغة بمعنى الاتقاء وهو اتخاذ الوقاية۔ لُغتن ہسا چھِ ونان تقویٰ بچاونس۔ کتھ؟ بچاونس۔ یِہوٚے بچاونُک سنز کرُن پنُن پان کمہِ تام چیٖز نِش، أتھۍ ہسا چھِ ونان تقویٰ۔ بیٛاکھ چھُ، وقیل ترک حظوظ النفس ومباینة النهي۔ ییٚمہِ چیٖز سۭتۍ نفسس میلہِ حظ۔ ییٚمہِ چیٖز سۭتۍ نفسس میلہِ حظ، سُہ چیٖز کرُن ترک، یِہوٚے ہسا گوٚو تقویٰ۔ وقیل الا تری فی نفسک شیئا سوی اللہ۔ یہِ تقویٰ چھَنہٕ چٲنۍ تہِ میٲنۍ ہمت، یہِ گٔے ییٚمۍ سٕنٛز ہمت۔ یُس یتھ فرماوان تقویٰ ہسا گوٚو، ژےٚ گژھی نہٕ أنٛدرٕ نیٚبرٕ خۄدایس بغٲر اَتھے یُن کینٛہہ۔ تو یوٗت قرآن پوٚرمو، بہٕ چھُس پران کتاب التعریفات امام جرجانی، یہِ دپان أنٛدرٕ نیٚبرٕ گژھِ نہٕ خۄدایس بغٲر اَتھے یُن کینٛہہ۔ یہِ کیٛاہ غلطی کٔر أمۍ صوٗفی شٲعرن؟ أمۍ دوٚپ، أنٛدرٕ نیٚبرٕ بٔسِتھ پانے۔ أنٛدرٕ نیٚبرٕ بٔسِتھ پانے۔ ژےٚ سۭتۍ آو یار بہٕ ما زانَے۔ ہے، تۄہہِ کھٔژوٕ نِندٕر؟ أمۍ ووٚن نٹشلس منٛز، أمۍ ووٚن نٹشلس منٛز، شارٹ۔ بہٕ تہِ بوٗزِو۔ فرماوان وقیل، اتھ پٮ۪ٹھ کٔرۍزیو غور۔ الا تری نفسک خیرا من احد۔ دپان تقویٰ گوٚو، تقویٰ گوٚو، یُس تہِ وٕچھان، یُس تہِ وٕچھان، پنُن پان سمجھِ نہٕ أہنٛدِ کھۄتہٕ بہتر کینٛہہ۔ ہے، پرٛژھِو سا مجدد الف ثانی شیخ احمد سرہندیس، دپان تقویٰ گوٚو یُس عیٖسٲے پلین شیو کٔرِتھ، پینٹ شرٹ چھُ لٲگِتھ، یہِ سمجھُن پننہِ نِش بہتر۔ دوٚپُس، حضرت کِتھ پٲٹھۍ؟ دپان، ژٕ چھُکھ نا مُسلمان، ژےٚ کٔرِتھ نا گۄناہ، ژےٚ کتہِ چھے پتہ سزا بغٲر ترٛایہِ یَلہٕ کِنہٕ نہ؟ اگر أمِس عیٖسٲیِس وقتِ ٲخرس ایٖمان لوٚگُے سۭتۍ، یہِ چھُے سیوٚدُے جنتس، ژےٚ میلی عذاب۔ ییٚلہِ نہٕ عیٖسٲے ہٮ۪کہون نِچہِ نظرِ وٕچھِتھ، سفید ریشس کِتھ پٲٹھۍ وٕچھو؟ پٔرِو نماز، پٔرِو نماز، گُستٲخی معاف، از غلطی معاف۔ مےٚ ووت 8 ؤری ونان اُستادس، بہٕ نا پرٕ واز، بہٕ نا پرٕ واز، بہٕ نا پرٕ واز۔ ہو کیٛازِ؟ واز نہ حض چھُ بوزنٕے کانٛہہ، اورٕ حض بوزان کرٛٮ۪کہٕ ناد۔ نمبل ہار کِس میٖر صٲبنہِ کتھے، دوٚپُن میٲنِس باب صٲبس، از کُس چھُ واز بوزان، از گژھِ ژیٚٹِنۍ آسٕنۍ۔ از کُس چھُ پران کُس تہٕ بوزان کُس؟ پران کُس تہٕ بوزان کُس؟ بزرگو، نہ، وُنہِ چھُ سُل، جب جاگے تب سویرا۔ واپس پھیرِو، واپس پھیرِو، وُنہِ چھُ سُل، وُنہِ چھُ سُل، واپس پھیرِو۔ فرماوان، تقویٰ گوٚو، ژٕ گژھکھ نہٕ کٲنٛسے وٕچھُن نِچہِ نظرِ۔ گناہ سے نفرت گناہگار سے نہیں، کفر سے نفرت کافر سے نہیں، شرک سے نفرت مشرک سے نہیں، شراب سے نفرت شرابی سے نہیں، زنا سے نفرت زانی سے نہیں۔ کھٔژ وۄنۍ نِندٕر؟ اللہ اکبر۔ فرماوان، وقیل الاهتداء بالنبي صلى الله عليه وسلم قولا فعلا۔ نبی سٕنٛزِ کتھِ پٮ۪ٹھ تہِ پکُن، نبی سٕنٛزِ وتہِ پٮ۪ٹھ تہِ پکُن، یِہوے کیٛاہ گوٚو؟ بزرگو، ٲخری کتھ أزچہِ مجلسہِ ہٕنٛز۔ اللہ اکبر۔ قاضی ناصر الدین بیضاوی چھُ لیکھان، تقواہس چھِ ترٛےٚ درجہٕ۔ اہن حض۔ ون بڑِ کٔژ؟ ترٛےٚ درجہٕ۔ ناراض ما گٔژھِو؟ نہ حض۔ اَسہِ چھُنہٕ ترٛیٚیو درجو منٛز عوامس اکثرن کٕہٕنۍ۔ گۄڈٕنیُک چھُ تھوڑا تھوڑا، تتھ منٛز تہِ چھُ مےٚ اکثر، ییٚلہِ بہٕ تجرُبہٕ چھُس کران، اوبزرو چھُس کران، تتھ منٛز چھُ اکثر فیلٕے۔ ترٛےٚ درجہٕ، أتھۍ پٮ۪ٹھ کرو اختتام۔ گۄڈٕنیُک درجہٕ گوٚو التجنب عن كل ما يؤثم۔ گۄڈٕنیُک درجہٕ، التوقي عن عذاب المخلد بالتبري من الشرك۔ گۄڈٕنیُک گوٚو پرٛٮ۪تھ کُنہِ تَمہِ چیٖز نِش بچُن، ییٚمہِ سۭتۍ یہِ ابداً ابدا ہیٚکہِ نارِ جہنمس دٔزِتھ۔ سُہ گوٚو شرک۔ کیٛاہ گوٚو؟ شرک۔ وٕچھ سا، شرکس چھُنہٕ اَکُے قٕسٕم۔ کٲشِر پٲٹھۍ، أسۍ کرو خۄدایَس یوت سجدٕ، تٔمِس بغٲر کرو نہٕ کٲنٛسہِ۔ شرک چھُنہٕ یُتُے یوت خۄدایَس بغٲر کرو کٲنٛسہِ سجدٕ۔ شرک فی التحریم چھُ، شرک فی الالوہیت چھُ، شرک فی الذات چھُ، شرک فی الصفات چھُ، شرک فی الاسما چھُ، شرک فی الصفات، شرک فی الافعال، شرک فی الاسما۔ اَمہِ پتہٕ چھُ شرک فی التحریم، شرک فی التعظیم، شرک فی الحب۔ تۄہہِ پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن کرٕ بہٕ رِکمنڈ اَکٕے بُک، شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری صٲبٕنۍ پٔرِو تُہۍ کتاب التوحید، تَتھ منٛز چھِ تٔمۍ سٲری شرکٕکۍ اقسام بیان کٔرمٕتۍ۔ تُہۍ چھِوا ییٚتۍ؟ اہن حض۔ گوٚو گۄڈٕنیُک درجہٕ یہِ۔ تقریباً چھِ اَسہِ منٛز پرٛٮ۪تھ کانٛہہ شرکہٕ نِش بچان۔ یہِ گوٚو گۄڈٕنیُک درجہٕ۔ مگر اَتھ چھِ سٮ۪ٹھاہ اصلٲحی ضروٗرت۔ وٕچھن وٲلِس چھُنہ تۄہہِ گژھان؟ اہن حض۔ کتھ کٔرِو۔ بوٗزِو۔ ییٚلہِ ٹنلہِ گرِ اپارِ چھُ تران، پتہٕ چھُ گژھان بٹس، مےٚ وٕچھ حض اتھٕ۔ ہے، توجہ تھاو حض۔ یہِ چھِ ٲخری کتھ۔ توجہ تھاو سا۔ وارٕ بوز، عقیدہ طحاوی پر، عقیدہ، یہِ نہٕ کلہٕ پٮ۪ٹھ گژھی۔ یُس أمِس چھِ وَنان عراف، وٕچھن وٲلِس، یُس پٔتِم کتھ وَنہِ، یُس بُتھِ وَنہِ، تٔمِس وَنان کٲہِن۔ یُس أمِس نِش گژھِ، وصدق بما يقول، پتہٕ دَپہِ، یہِ أمۍ ووٚن تہِ چھُ پوٚز، فقد كفر، أمۍ کوٚر کُفر أتھی۔ ترٛیٚگام کیو، یہِ چھُ نمایندگان اجتماع۔ تمے سو ونان، یُس گۄڈٕنیُک درجہٕ تقواہس چھُ، عقیدٕ گژھِ درست آسُن۔ عقیدٕ ہیٚچھِو، عقیدٕ پٔرِو، عقیدس کٔرِو اُستاذ۔ یہِ درجہٕ کٔرِو حٲصِل۔ تتہِ پٮ۪ٹھ دِژ مےٚ اکھ مثال، وٕچھن وٲلِس نِش گژھُن، کٲہِنس نِش گژھُن۔ دوٚیِم درجہٕ، التجنب عن كل ما يؤثم بالفعل أو ترك حتى الصغائر۔ یڈٕے یٲژ نہٕ، خاندارنہِ نِش نۄگژھنُے یوت نہٕ، کھٮ۪ن چٮ۪نُے یوت نہٕ، کن تھاو سا پاک، أچھ تھاو سا پاک، اتھٕ تھاو سا پاک، کھۄر تھاو سا پاک۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ زٮ۪و تھاو سا پاک۔ ییٚلہِ یہِ سورُے کلہٕ پٮ۪ٹھ کھۄرنٹس تام تابع روزٮ۪س خۄدایس تہٕ خۄداے سٕنٛدِس، گوٚو تقوہُک دوٚیِم درجہٕ۔ کٔژِم گوٚو، کٔژِم؟ ترٛیٚیِم اوس قاضی ناصر الدین بیضاوی لیکھان، ترٛیٚیِم درجہٕ۔ أن يتنزه عما يشغل سره عن الحق۔ دپان، یۄس یہِ أنٛدرِم کائنات چھِ، أنٛدرِم کائنات، أنٛدرِم اِنسان، یُس چھُ أنٛدرِم اِنسان، دپان، اَتہِ کٔرِن یہِ حقس برابر۔ نٮ۪بر۔ کمہِ منٛزٕ؟ کٔمِس بغٲر؟ حق کُس گوٚو؟ حق کُس گوٚو؟ سہل چھا؟ ژٕ وُنہِ کٔرٕتھ اللہ اکبر، 10 خیالات آسنٕے دِلس منٛز۔ وۄنۍ کوٚت وٲژ تقوہٕچ کتھ؟ وَن سا بڑٕ کوٚت وٲژ؟ ترٛیٚیہِ کیو، بہ روزا یا نہ روزا، بہ واز پرا یا نہ پرا، یہِ کتھ تھٲیزیو نقش کٔرِتھ۔ قرآن چھُ دپان ہدی للمتقین۔ قرآن چھُ ہدایت متقیس۔ قرآن کس ہدایت؟ متقیس۔ چھا قرآن؟ یِہوٚے قرآن دپان أتھۍ سورہ بقرہس منٛز، دپان ہدی للناس۔ قرآن چھُ ہدایت پرٛٮ۪تھ انسانس۔ قرآن چھُ ہدایت۔ یہِ گوٚو کنٹراڈکشن، یہِ گوٚو کنفلکٹ، یہِ گوٚو تضاد، یہِ گوٚو اختلاف۔ دوٚپُس خدایا، قرآن چھا ہدایت متقیس کِنہٕ پرٛٮ۪تھ انسانس؟ امام رازیَن لیٚچھ تفسیر کبیر، تٔمۍ دوٚپ امیُک مطلب گوٚو قرآنس منٛز چھُنہٕ کنفلکٹ، تضاد کینٛہہ، اختلاف کینٛہہ، کنٹراڈکشن کینٛہہ۔ امیُک مطلب گوٚو انسان چھُ تٔسۍ ونان یُس متقی آسہِ۔ ہاے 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 ہاے۔ گوٚو انسان کُس چھُ؟ یُس کیٛاہ آسہِ؟ گوٚو متقیس بغٲر چھُنہٕ کانٛہہ انسانٕے۔ یہِ گوٚو نا کلیئر؟ تھاو سا نظر، یہِ چھا انسان؟ یہِ کلہٕ؟ یہِ چھا انسان؟ یُس تۄہہِ مےٚ جسم چھُ وٕچھان، یہِ چھا انسان؟ یُس بہٕ تۄہہِ چھُ جسم وٕچھان، یہِ چھا انسان؟ تھاو نظر، پر روح المعانی، تفسیر آلوسی بغدادی، سُہ کیٛاہ لیکھان؟ یہِ چھو ٲخری کتھ چلان اتے پٮ۪ٹھ تسلسل سان۔ سُہ کیٛاہ لیکھان؟ دپان، یُس یہِ دِل چھُ، دِل، دپان، یہِ چھُنہٕ ماز کینٛہہ۔ یہِ چھُنہٕ ماز۔ یہِ ؤری ووت مےٚ یی ونان جوانن، دِل نہ چھُ یہِ کینٛہہ۔ سُہ کیٛاہ لیکھان؟ دپان، اللطیفۃ النورانیۃ الربانیہ۔ دپان، سُہ دِل چھُ نوٗرُک۔ سُہ دِل کمیُک چھُ؟ دپان، سُہ چھُ ربانی لطیفہٕ۔ اچھا، ٹھیٖک۔ دپان، التی محبط الانوار الالہیہ۔ دپان، تٔتھۍ دِلس منٛز چھُ وسان خداے سُنٛد نوٗر۔ اچھا، بوٗزِو، وبہا یکون الانسان انسانا۔ فرماوان، امی دِلہٕ سۭتۍ چھُ انسان بنان انسان۔ بزرگو، بہٕ نیرٕ مگر اختتام۔ وۄلہٕ پرٛژھ جناب محمد رسول اللہ۔ کتھ کوٚت پٮ۪ٹھ وٲژ؟ جوانا بڑِ وَن کوٚت پٮ۪ٹھ؟ تاجدار کائنات مسلم شریفُک حدیث، ابو ہریرہ کران روایت، فرماوان، کونوا عباد اللہ اخوانا، خداے سٕنٛدیو بندو، بٲے بٲے بٔنۍتو۔ المسلم اخو المسلم، مسلمان چھُ مسلمانس بوے۔ لا یظلمہ ولا یخذلہ ولا یحقرہ۔ نہ مہٕ کٔرِو مسلمان مسلمانس ظلم، نہ مہٕ کٔرِو مسلمان مسلمان رسوا، اور نہ مہٕ وٕچھِوس حقارت چہِ نظرِ، نہ مہٕ کٔرِوس حقارت۔ بہٕ کیٛاہ فرمووُکھ؟ التقوی ہاہنا، التقوی ہاہنا، التقوی ہاہنا۔ ترٛیٚیہِ لٹہِ کوٚر تاجدارِ کائناتن اشارٕ۔ حدیثٕکۍ لفظ، ویشیر الی صدرہ، الی صدرہ ثلاث مرات۔ ترٛیٚیہِ لٹہِ کوٚر تاجدارن دِلس کُن اشارٕ۔ فرموونس صحابیو، تقوی چھُنہٕ ڈٮ۪کس پٮ۪ٹھ کینٛہہ، اتھس پٮ۪ٹھ کینٛہہ، کھۄرس پٮ۪ٹھ کینٛہہ، کمرس پٮ۪ٹھ کینٛہہ، سیٖنس پٮ۪ٹھ کینٛہہ۔ تقوی چھُ ترٛیٚیَن فرمونس، تقوی چھُ یتھ دِلس منٛز، یتھ دِلس منٛز، یتھ دِلس منٛز۔ کتھ کوٚت پٮ۪ٹھ وٲژ وۄنۍ؟ پرٛژھ تہٕ احد زرگرس۔ مےٚ چھُ یقیٖن تٔمۍ اوس نہٕ یہِ حدیث پوٚرمُت۔ وٕچھ تٔمۍ کیٛاہ ووٚن۔ دوٚپُن، دِلُک تقوی۔ دوٚپُن، دِلُک تقوی چھُ رِنٛدن درکار۔ رِنٛدٕ وَنان مردس۔ دوٚپُن، آیا دِلُک تقوی چھُ مردٕ سٕنٛز کٲم، یہِ چھےٚ نامردٕ سٕنٛز کٲم؟ یہِ دِل صاف کرُن۔ کیٛاہ کرُن؟ تٔمۍ ووٚن جناب لس خان فدہن تہِ یِہوٚے کتھ۔ تۄہہِ چھُو نا مسند احمد پوٚرمُتُے؟ ییٖژاہ مسجد، ییٚمہِ کھۄتہٕ بٔڑ مسجد سۄ ٲس، حضرت وہاب صاحب آو نا، حضوٗرو فرمووُس، "وَلہٕ یوٗرۍ، وَلہٕ یوٗرۍ۔" ییٚلہِ نزدیٖک ووت، فرمونس، "کیٛاہ دٔلیٖل؟ ژےٚ چھُے سوال کرُن، سوال وَنیو بہٕ یورٕ کِنہٕ اورَے وَنکھ؟" مسند احمدس منٛز۔ دوٚپُن، "نہ حظ، تُہی فرمٲیِو۔" فرموس، "ژےٚ چھُے سوال، خٲر کیٛاہ گوٚو، شر کیٛاہ گوٚو؟" دوٚپُن، "اہن حظ۔" نبی پاکو فرمووُس، "التقوی ہاہنا، تقوی چھُ ییٚتٮ۪ن، أتھۍ پرٛژھ، یہِ دِیی سوالس تہِ جواب پانے۔" پر پروردگار تھٲینو سلام۔ پروردگار تھٲینو سلام۔ اے فدا، اے فدا، از خانہٕ نیر۔ اے فدا، از خانہٕ نیر۔ گۄڈٕ کیٛاہ ووٚننس؟ دوٚپُن، ہٮ۪س ہوش نِش واپس پھیر۔ ہٮ۪س ہوش نِش۔ بس دیُت ایوان شیر۔ اے فدا، از خانہٕ نیر، خاندار آو مبارک۔ مزید کرو أسۍ تقوہٕکۍ برکات، تقوہٕچ مزید اہمیت احادیث پاکن ہٕنٛز روشنی منٛز بیان انشاءاللہ دِگرٕ پٮ۪ٹھ شام تام ڈاڈ وُمبرٕ۔